فقد قال الله تبارك وتعالى في كلامه القديم، فاستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. فلا صدق ولا صلى ولكن كذب وتولى. قال رسول الله، عن عبد الله بن عباس قال: فرض رسول الله صلى الله تعالى عليه وسلم زكاة الفطر صاعا من تمر وصاعا شعير على كل عبد والحر وعلى الصغير والكبير وعلى الرجل والأنثى. صدق الله مولانا العلي العظيم وصدق رسوله النبي الأمين المتين الرؤوف الرحيم الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا وأصحاب سيدنا محمد وبارك وسلم. صلاة وسلاما عليك يا رسول الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. معزز سامعین حضرات، شرکائے محفل، ناظرین محترم، حضار بارگاہ، جمعہ کِس مبارک موقعس پٮ۪ٹھ یتھ جایہِ جمع سپدن والٮ۪ن، أنٛدرٕ پٮ۪ٹھ نٮ۪بر تام یِمن تہِ آواز واتان آسہِ، میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ لچھِ بٔدِ کرور ہندوستان۔ سزاوار پروردگار دو عالمس، ییٚمۍ تۄہہِ برونٛٹھ کنہِ ییٚتٮ۪تھ بیٚیہِ دیُت کھڑا گژھنُک توفیق۔ صلوات و سلام ٲسِن تاجدار عرب و عجم حضرت پیغمبر آخر الزمان جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، جمیع الانبیاء کرامن، صحابہ کبارن، اہل بیت اطہارن، تابعینن، تبع تابعینن، ازواج مطہراتن، شہداء کاملینن، علماء دین الی یوم الدین رضوان اللہ تعالیٰ علیہم اجمعین۔ چونکہ پٔتمٮ۪ن أکِس دۄن جمعہن منٛز کرے اَسہِ، گۄڈٕنِکِس جمعہس منٛز کرے زکوٰتٕچ کتھ کہِ زکوٰتُک کیٛاہ چھُ حُکم۔ دوٚیمِس جمعہس منٛز کرے اَسہِ سخاوتٕچ تہٕ بیٚیہِ بُخلٕچ کتھ۔ تہٕ یہِ چھُ جمعۃ الوداع، یتھ منٛز چھُ معموٗل روٗدمُت سانٮ۪ن اسلافن ہُنٛد، تِم ٲسۍ صدقہ فطرٕچ کتھ کران۔ بہٕ کرٕ کوٗشش کینٛہہ گُزٲرِشات کرو صدقہ فطرٕ کہِ حوالہٕ، صدقاتن ہٕنٛدِ حوالہٕ، اتھ منٛز یی صدقہ فطر تہِ شٲمِل۔ تہٕ بیٚیہِ کرو کوٗشش تھوڑا بہت یتھ چیٖزس کرو وضاحت کہِ زکوٰۃ دیُن چھُ فرض، مگر صوٗرت کۄس چھِ اللہ تعالیٰ ہن بیان کٔرمٕژ زکوٰۃ ادا کرنٕچ، یا حضور صلی اللہ تعالیٰ علیہ وسلمو زکوٰۃ ادا کرنٕچ صوٗرت کیٛاہ چھِ، یعنی کمن چیٖزن تہٕ کتھ ڈِمانڈس تحت چھُ زکوٰۃ کھسان، کر چھِ زکوٰۃ کھسان، کٔمِس چھِ زکوٰۃ معاف، کٔمِس چھِ زکوٰۃ دِنۍ، کٔمِس چھُ صدقہٕ معاف، کٔمِس چھُ صدقہٕ دیُن اور کٔمِس چھُ رٹُن جٲیز تہٕ کمہِ اندازٕ چھُ دیُن تہٕ کمہِ اندازٕ چھُ رٹُن۔ تھوڑا بہت فقہی طرزس منٛز کرو کینٛہہ گُزٲرِشات تۄہہِ برونٛٹھ کنہِ۔ گۄڈٕ کرو تۄہہِ سۭتۍ کتھ یتھ پٮ۪ٹھ۔ گۄڈٕ کٔرِو تُہۍ اکھ کتھ سمجھنٕچ کوٗشش۔ زکوٰۃ تہٕ صدقات یا خٲرات، چلو، خٲرات چھُ، یہِ چھُ فارسی لفظ، تہٕ صدقہٕ تہٕ زکوٰۃ، یِم چھِ عربی زٕ لفظ۔ زکوٰۃس چھُ لفظی معنی نیران صاف کرُن، ڈُوَن پھش دیُن، چھلُن، گرٛاے کڑٕنۍ۔ اتھ چھِ ونان زکوٰۃ۔ اگر کُنہِ چیٖزس آسہِ بیٚیہِ کُنہِ غٲر چیٖزٕچ کینٛہہ آمیزِش رلیومُت، کُنہِ أکِس چیٖزس اوس بیٚیہِ کانٛہہ چیٖز رلیومُت، یُس اتھ سۭتۍ یہِ رلیومُت چیٖز چھُ، یہِ نٮ۪بر کڑنس، مثلاً دانٮ۪س، ییٚمہِ ساتہٕ أسۍ یہِ دانہِ چھِ چھۄمبان، اتھ چھِ پتہٕ کڑان سۄ کِسٕر أسۍ الگ، اتھ ونو صاف کرُن۔ ییٚمہِ ساتہٕ پتہٕ توٚمُل چھِ پتہٕ سانہِ ماجہِ بیٚنہِ ژھٹان، اتھ منٛز چھِ کنہٕ پھٔلۍ آسان، اتھ منٛز چھِ کنہٕ پھٔلۍ آسان، کنہِ پھٔلۍ تہِ تہٕ کنہِ پھٔلۍ تہِ، یِم چھِ کڑان أسۍ نٮ۪بر۔ اتھ طریٖقس چھِ ونان زکوٰۃ۔ یا پلو لوگ اَسہِ، اتھ چھُ دۄیہِ دۄہہِ، ژورِ دۄہہِ ٲرَکھ کھسان، مَل کھسان، تہٕ اتھ چھِ چھۄکھ کڑان، تہٕ اتھ چھِ ونان زکوٰۃ۔ یعنی بُنیٲدی یُس چیٖز آسہِ، اتھ سۭتۍ آسہِ کانٛہہ غٲر چیٖز رلیومُت، یُس کٲشِر پٲٹھۍ امِچ ہیت چھُ تبدیٖل کران۔ اتھ سۭتۍ چھُ کانٛہہ غٲر چیٖز رلیومُت، یُس امِچ ہیت چھُ تبدیٖل کران، امیُک ویلیوٗ چھُ گھٹاوان، امیُک، أسۍ ونو، یۄس امِچ پنٕنۍ حقیٖقت چھِ، یُس امیُک پنُن طرز چھُ، تتھ منٛز چھُ تبدیٖلی انان۔ اتھ طریٖقس، یہِ صاف کرنس، اتھ چھِ ونان زکوٰۃ، زکوٰۃ۔ توے چھُ اللہ تعالیٰ تہِ فرمان، "قد افلح من تزکیٰ"۔ کامیاب گٔے تِم صاحب، یِمو پاک کوٚر۔ پتہٕ چھُ فلسفہٕ برونٛٹھ کُن، کیٛاہ کوٚرُکھ پاک؟ یہِ چھُ عیٖد ہُنٛد فلسفہٕ، انشاء اللہ الرحمن۔ تہٕ حالس تھوٚو تۄہہِ یہِ تۄہہِ یاد، زکوٰۃ مطلب گوٚو پاک کرُن۔ صدقہٕ، صدقس چھِ أسۍ پنٕنۍ پٲٹھۍ ونان، اگر دَپان حظ یہِ فارسی ٹرمن منٛز چھِ ونان خٲرات۔ کٲشِر پٲٹھۍ چھِ ونان أسۍ، کٲشِر پٲٹھۍ حظ زمیٖندار لفظن منٛز، کٲنٛسہِ ڈکھ کرُن، کٲنٛسہِ مدد کرُن، یُس مدد نہٕ أمِس شریعتن آسہِ مٹہِ تھوٚومُت کینٛہہ، یعنی زکوٰۃ چھِ مٹہِ، زکوٰۃ چھِ فرض، اتھ ونو نہٕ صدقہٕ۔ کانٛہہ چھُ آسان کانٛہہ مدد، سُہ شریعتن چھُنہٕ أمِس دوٚپمُت، "نسا ژےٚ چھُے ضروٗری ییٚتٮ۪تھ یہِ کٲم کرٕنۍ، ژےٚ چھُے ضروٗری ییٚمِس ییٚتٮ۪تھ پلزُن، ژےٚ چھُے ضروٗری ییٚتٮ۪تھ ییٚمِس مدد کرُن۔" شریعتن چھُنہٕ یہِ حُکم کوٚرمُت، شریعتن چھُنہٕ یہِ لٲزم کوٚرمُت، فرض کوٚرمُت کینٛہہ، مگر أمِس یِیہِ أنٛدرٕ جذبے مُسلمٲنی، دَپہِ، "نا، ییٚمِس اِنسانَس چھُ ییٚتٮ۪تھ مےٚ باسان مُشکِل، بہٕ کَرٕ أمِس اَتٮ۪تھ تھوڑا بہت پَلزَس اَتٮ۪تھ۔ ییٚمِس چھُ ییٚتٮ۪تھ مےٚ باسان تکلیٖف، بہٕ کَرٕ کوٗشِش یہِ تکلیٖف أمِس دوٗر کَرنَس۔" أمِس آسہِ سوسایٹی منٛز، معاشرَس منٛز، محلَس منٛز آسہِ کُنہِ تہِ رنٛگُک کانٛہہ اِنسان حاجت مند، أمِس چھُنہٕ اَتٮ۪تھ شریعت وَنان، "نسا ژےٚ چھُے لٲزمی طور ییٚتٮ۪تھ یِتھ کَرُن۔" اور اگر أمِس تقاضے اِنسٲنی برونٛٹھ کُن یِیہِ، محبت تہٕ شفقت چہِ رگہٕ برونٛٹھ کُن یِیہِ، پتہٕ کَرِ اَتٮ۪تھ یہِ تِژھ عمل، ییٚمہِ سۭتۍ أمِس بنٛد گٔمتِس مُسلمانَس یا کٲنٛسہِ تہِ اِنسانَس، مُسلمانٕے یوت نہٕ کینٛہہ، کٲنٛسہِ تہِ اِنسانَس أمۍ سٕنٛدِ سۭتۍ کانٛہہ سۄچھ واتہِ، ییٚتٮ۪تھ سُہ بنٛد اوس، تَتٮ۪تھ آزاد گوٚو۔ اَتھ چیٖزَس چھِ وَنان صدقہٕ۔ اتھ چیٖزس کیٛاہ چھِ ونان؟ آیا کتھ سمجھ؟ تُہۍ سمجھو، کتھ چیٖزس چھِ صدقہٕ ونان؟ صدقہٕ چھِ ونان تِژھِ کامہِ، ییٚمہِ سۭتۍ بیٚیِس انسانس فٲیدٕ واتہِ۔ یہِ صدقہٕ چھُنہٕ صرف محدوٗد رۄپین 10 تامتھ کینٛہہ۔ مثلاً، ییٚمہِ ساتہٕ أسۍ صدقٕچ کتھ چھِنہٕ حظ کران، تُہۍ کٔرۍزیو کتھ تہِ زورٕ پہمتھ، ییٚلہِ ژٕ تہٕ بہٕ بوزو لفظِ صدقہٕ، اسہِ کیٛاہ ذہنس منٛز یِوان؟ رۄپیہِ 10 چھِ چندٕ منٛز کڑنہِ، یِم چھِ فلٲنِس دِنہِ، یہِ گوٚو صدقہٕ۔ یہِ چھُ اَسہِ عُرفن تھوٚومُت یاد۔ ورنہ شریعتن چھُنہٕ رۄپین 10 ہٕنٛدِس مددسٕے یوت صدقہٕ ووٚنمُت کینٛہہ۔ شریعتن چھُ واریاہن چیٖزن ووٚنمُت، یہِ ہسا گوٚو صدقہٕ۔ وَن سا، شریعتن چھُ واریاہن چیٖزن ووٚنمُت، یہِ گوٚو صدقہٕ، یہِ گوٚو صدقہٕ۔ مثلاً، ترمذی شریفس منٛز چھُ حدیث مبارک، اگر سا کانٛہہ بوے وتہِ چھُ پکان، وَن سا زورٕ، اگر کانٛہہ بوے وتہِ چھُ پکان، کانٛہہ بوے، ژٕ چھُکھ یورٕ پکان، اگر ژےٚ أمِس اَسُن ترٛووُتھ بٕتھِس، أمِس کُن وٕچھُتھ، ہنٛگ تہٕ منٛگَے ترٛووُتھ ژےٚ اَسُن، أمِس کُن وٕچھِتھ، أمِس تہِ آو اَسُن یا مَتہٕ ییٖتَن أمِس اَسُن، ژےٚ ترٛووُتھ أمِس یورٕ اَسُن، ژےٚ کوٚرُتھ یورٕ أمِس خنٛدٕ پیشٲنی سان ہوٚتھَس بُتھ، ڈٮ۪کہٕ ژُمرووُتھ نہٕ یا لَبَن کھوٚتُکھ نہٕ۔ زٕ صوٗرتہٕ چھِنہٕ حظ آسان، ییٚمہِ ساتہٕ زٕ نفر، اورٕ چھُ نفر پَکان، یورٕ چھُ نفر پَکان، مٔنٛزۍ چھِ تِژھ صوٗرت آسان پانہٕ ؤنۍ کینٛہہ بِگاڑ آسان تیُتھ، یِم چھِ کران پتہٕ ژھٹھ ژھٹھ، ہُہ چھُ اکہِ لبہِ کھسان، یہِ چھُ بیٚیِس لبہِ کھسان۔ ہُہ تہِ چھُ ڈٮ۪کس اورٕ درٛکھ تھاوان، یہِ تہِ چھُ ڈٮ۪کس اورٕ درٛکھ تھاوان، ہُہ تہِ چھُ اورٕ تمہِ آیہِ موٗڈ رٹان، ییٚمہِ آیہِ موٗڈ رٹان۔ اتھ اپوزِٹ یُس انسان کرِ کہ کوئی جا رہا ہے، أمِس سۭتۍ وۄنۍ برادری چھا، أمِس سۭتۍ سیٚزر چھا، أمِس سۭتۍ پزر چھا، نہ چھا، یا أمِس سۭتۍ کیازِ چھنہٕ سمٲجی طور کانٛہہ بگاڑے، أمِس سۭتۍ کیازِ چھُنہٕ کانٛہہ تنازعے، أمِس سۭتۍ کیازِ چھُنہٕ کینٛہہ گِلہٕ، أمِس سۭتۍ کیازِ چھُنہٕ کینٛہہ شِکوٕ؟ کتھ اگر کٔرنس نہٕ کینٛہہ، چلو وہ الگ معاملہ ہے، کتھ کٔرنس نہٕ، مگر تو پتہٕ یہِ بُتھ روٚٹُن سیوٚد۔ تُہۍ تہِ کٔرِو، بُتھ روٚٹُن سیوٚد۔ حضور صلی اللہ علیہ وسلمو فرموو، زن تہِ دیُت أمۍ صدقہٕ۔ اتھ کوٚرُکھ صدقہٕ ناو۔ اتھ کیٛاہ کوٚرُکھ ناو؟ اتھ کوٚرُکھ صدقہٕ ناو۔ یہِ چھُ حدیث مبارک۔ فرمووُکھ، راہگیر چھِ پکان، ایک دوسرے کو دیکھ کے یہ لوگ مسکرائے۔ دلس منٛز یہِ اوس تہِ اوس، یہِ کتھ سمجھزیو، مےٚ کُن تھٲیِو توجہ۔ دلس منٛز، تُہۍ کٔرِو کتھ زور پہم، دلس منٛز یہِ اوس تہِ اوس، تہِ تھووُکھ دلسٕے منٛز، مگر بُتھ تھووُکھ سیوٚد۔ اتھ کوٚر ناو رسول رحمتو صلی اللہ تعالیٰ علیہ وسلمو، یہِ چھُ صدقہٕ، یہِ چھُ صدقہٕ۔ اگر کٲنٛسہِ ہُتٮ۪تھ کٲنٛسہِ کوٗر نکھٕ وٲج، یہِ کوٗتاہ بوٚڑ کمال چھُ۔ اہن حض، وُمرِ وۄتھِ نہٕ تٔمِس بِچٲرِس تُہُنٛد نکھَے، بیٚیہِ وُمرِ آسَن پھِران، ہے ییٚلہِ ہا ہُمِس کورِ کریو خانٛدر، ہے پھلٲنۍ کوٚر أمِس ڈکھ، ہے پھلٲنۍ کوٚر أمِس اَمہِ ساتہٕ مدد۔ یعنی عوام گٔنٛزراے، یہِ چھُ واریاہ بوٚڑ اکھ کارِ خٲر، چھُ تہِ بوٚڑ کارِ خٲر، یہِ چھُ واریاہ بٔڑ اکھ کٲم۔ مگر تُہۍ وٕچھِو حضور صلی اللہ علیہ وسلم سُنٛد دامنِ رحمت کوٗتاہ وسیع تر چھُ۔ حضور صلی اللہ علیہ وسلمو فرموو، کٲنٛسہِ کوٗر نکھٕ والٕنۍ، الفاظ چھِنہٕ یِم، بہٕ چھُس وۄنۍ تشریح منٛز یِم الفاظ جوڑاوان آپ کو سمجھانے کے لیے۔ کٲنٛسہِ ہٕنٛز کوٗر نکھٕ والٕنۍ، ؤنِو زورٕ، ییٚمہِ اَندٕ تہِ ؤنِو، کٲنٛسہِ ہٕنٛز کوٗر نکھٕ والٕنۍ، یہِ اتھ اجر و ثواب چھُ، یہِ چھُ کٲنٛسہِ مُسلمانس ہٕنٛدِس بُتھِس کُن مسکراتے ہوئے، اسان اسان وٕچھنس چھُ یہِ ثواب میلان۔ اللہ، دامنِ مصطفیٰ چھُ وسیع، دامنِ شریعت چھُ وسیع، ٹھیٖک چھا؟ کٔرۍتو، پٔکۍتو برونٛٹھ، یہِ چھُ ترمذی شریفُک حدیث مبارک۔ کسی کو دیکھ کے مسکرانا، دلس منٛز یہِ اوس تہِ تھووُکھ پتھ کُن، یہِ ہسا چھُ کٲنٛسہِ، أسۍ ونو، کٲنٛسہِ کوٗر نکھٕ والنس برابر، ٹھیٖک چھُ؟ یہِ چھُ صدقہٕ، ٹھیٖک چھا؟ یہِ چھُ خٲرات، یہِ چھُ خٲراتس، ٹھیٖک۔ دوٚیِم چیٖز فرموو رسول رحمتو صلی اللہ تعالیٰ علیہ، یہِ تہِ چھُ ترمذی شریفس منٛز یہِ حدیث مبارک تہِ۔ بوٚرمُکھ، اگر کُنہِ جایہِ کانٛہہ بیٚہہِ، ییٚتی چھُوا؟ زورٕ پہم ٲسِو ونان، اگر کُنہِ جایہِ کانٛہہ بیٚہہِ، اتٮ۪تھ چھُ بِہِتھ کتھ وۄتھانٕے، یہِ حمامس پٮ۪ٹھ چھا، یہِ بازرس منٛز چھا، یہِ گرِ چھا، اتٮ۪تھ چھِنہٕ حض بِہِتھ چھِنہ کتھ وۄتھانٕے۔ کتھ ییٚلہِ خٲرٕچ وۄتھِ، نہ، ییٚمہِ آیہِ چھُ حدیث مبارک فرمووُکھ، بھلائی کی بات، رٕژ رٕژ کتھ تُلٕنۍ یا رٕژ رٕژ کتھ کُنہِ جایہِ کرٕنۍ، یہِ چھُ صدقہٕ خٲراتس برابر۔ یعنی اتھ تہِ کوٚر ناو رسول رحمتو صلی اللہ علیہ وسلمو صدقہٕ خٲرات۔ مثلاً اتھ چھُ تشریح ییٚمہِ آیہِ، انسان بیوٗٹھ، یہِ آو، اتٮ۪تھ چھُ حمامس پٮ۪ٹھ نفر ژور بِہِتھ، حمامس پٮ۪ٹھ چھُ ضروٗری ییٚمہِ ساتہٕ نفر ژور بِہن، اتٮ۪تھ آسہِ کتھ چلان ضروٗری۔ سڑکہِ پٮ۪ٹھ چھُ بِہِتھ، وانس پٮ۪ٹھ چھُ بِہِتھ، ییٚلہِ کہِ سُہ جٲیِز چھُنہٕ کینٛہہ، بالکل گۄناہ چھُ وانس پٮ۪ٹھ بِہُن، ناجٲیِز چھُ وانس پٮ۪ٹھ بِہُن۔ وۄنۍ چھُ بِہِتھ کُنہِ جایہِ کانٛہہ، ڈوٗرِس منٛز چھُ، ڈارس منٛز چھُ، گراوُنٛڈس منٛز چھُ، کُنہِ جایہِ چھُ، یا گرس منٛز چھُ کُنہِ جایہِ بِہِتھ نفر ژور یا مہمان آو۔ یِمو چھِ کتھ تُجمٕژ، یہِ چھِ یِمو بے سوٗد کتھ تُجمٕژ۔ غٲبت کرو نہٕ کینٛہہ، غٲبت چھِنہٕ یِم کران کینٛہہ، یِم چھِ کران پننی کتھا، مگر اورٕچ یورٕچ کتھا۔ نفرا ژاو اورٕ، أمۍ وٕچھ یِم اورٕچ یورٕچ کتھ کران، أمۍ ژھٕنۍ پنٕنۍ کتھ پار سنگس، أمۍ تُج دیٖنٕچ کتھ، أمۍ تُج خٲرٕچ کتھ، أمۍ تُج قرآنٕچ کتھ، أمۍ تُج کانٛہہ رٕژ کتھ یتھ کانٛہہ فٲیدٕ چھُ۔ اتھ کوٚر ناو رسول رحمتو صلی اللہ علیہ وسلمو، أمۍ دیُت زن تہٕ صدقہٕ۔ صدقس تھوٚوُ تۄہہِ یہِ یاد، صدقہٕ مطلب کیٛاہ گوٚو؟ مےٚ ؤنۍ اَکٕے ٹٔرٕم سمٲجی۔ اَسہِ چھُ بوٚڑ صدقہٕ تھوٚمُت یاد، کٲنٛسہِ ہِنٛز کوٗر نکھٕ والٕنۍ۔ نفرا ژاو اندر، یہاں پہ بات چل رہی ہے، أمۍ تُج خٲرٕچ کتھ۔ ہُمن ڈوٚل پنُن موضوع، تِمو لٲج وۄنۍ کتھ کتھِ پٮ۪ٹھ کتھ کرٕنۍ۔ أتھۍ کتھِ پٮ۪ٹھ کتھ کرٕنۍ۔ ییٚمۍ یہِ کتھ تُج نا، أمۍ تہِ وٲج زن تہٕ کٲنٛسہِ کوٗر نکھٕ۔ زن تہٕ اوس کانٛہہ بنٛد گوٚمُت کُنہِ جایہِ، یہِ کوٚرُن تتہِ آزاد۔ زن تہٕ اوس ۂٹِس پٮ۪ٹھ کٔمِس تام شرٛاکھ، یہِ کوٚرُن تتہِ آزاد۔ یہِ کٔمۍ کیٛاہ کوٚرُن؟ کوٚر نہٕ أمۍ کِہیٖنۍ۔ بس، یِم ٲسۍ کتھ کران نفر زٕ، یہِ ووٚتھ اتٮ۪تھ، أمۍ تُج اتٮ۪تھ حدیثٕچ کتھ، ہے، مےٚ ہا بوٗزمُت ییٚمہِ آیہِ تُہۍ کیٛاہ ونان اتھ۔ حضور صلی اللہ علیہ وسلمو فرموو، أمۍ سٕنٛز یہِ کتھ تُلٕنۍ کرو نہٕ رایگان کینٛہہ۔ یہِ کٲنٛسہِ ہٕنٛز کوٗر نکھٕ والنس، فار ایگزامپل، یہِ کٲنٛسہِ ہٕنٛز گردن چھُڑاونس ثواب چھُ، تہِ میلہِ أمِس ثواب، کیونکہ سُہ چھُ صدقہٕ، یہِ تہِ چھُ صدقہٕ۔ کہ یہ بھلائی کی کوئی بات اٹھانا، یہِ چھُ صدقہٕ۔ ترٛیٚیِم چیٖز فرموو رسول رحمتو صلی اللہ علیہ وسلم، ابن ماجہس منٛز چھُ شاید حدیث مبارک، حضور صلی اللہ علیہ وسلمو فرموو، نفرا اکھ چھُ پکان، بہٕ چھُس تشریح منٛز یہِ ونان، تفہیٖم، بہٕ چھُس الفاظ پنٕنۍ تھاوان، تہٕ مُراد چھُ حضوٗر صلی اللہ علیہ وسلم حدیث مبارک۔ نفرا چھُ کانٛہہ چھُ پکان، یپٲرۍ چھُ پکان، زِنہِ پورِ پٮ۪ٹھ آو، أمِس چھُ ڈوٗنۍ وٲر گژھُن، اپٲرۍ چھُ أمِس وتھ اورٕ گژھُن۔ اتٮ۪تھ سمکھیو أمِس بٕتھِ نفر، أمۍ ووٚن أمِس، "ہے برادر، برادر، مےٚ حض اوس گژھُن وتھ اورٕ، مےٚ کپٲرۍ چھُ گژھُن؟" یہِ کۄس بٔڑ کتھا چھِ؟ حٲج صٲب، یہِ چھا بٔڑ کتھا کانٛہہ؟ ہتہِ لٹہِ چھُ گژھان۔ حضوٗر صلی اللہ علیہ وسلمو فرمووُکھ، اگر یہِ نفر، ییٚمِس أمۍ یہِ سوال کوٚر، یہِ رُکیو، خندہ پیشٲنی سان، نرمی سان، دوٚپنَس، "کَتہِ چھا روزان؟ کوٚت حض گژھُن؟ وَن سا ژٕ کوٚت چھُے گژھُن؟" اَصٕل پٲٹھۍ ووٚننَس، "یَپٲرۍ گژھکھ، یِتھ پٲٹھۍ پَکَکھ، یِتھ پٲٹھۍ پَکھ، یِتھ پٲٹھۍ۔" یعنی أمۍ کٔر أمِس اَصٕل پٲٹھۍ خندہ دِلی سان کٔرنَس رہبری تہٕ گایڈَنٕس۔ دوٚپنَس، "یَپٲرۍ۔" أمِس چھۄنیووا کینٛہہ؟ دوٚپُکھ، کوٗر نَکھٕ والنَس برابر۔ کوٗر نَکھٕ والنَس برابر۔ گردن کٲنٛسہِ ہٕنٛز چھُڑاونَس برابر۔ کانٛہہ چھُ بنٛد گوٚمُت، یہِ آزاد کرنَس برابر۔ بس، کٔمِس تام ٲس وَتہِ ہٕنٛز ضوٚرَتھ، أمِس پرٛژھ أمۍ ایڈرَس۔ أمۍ کوٚر یُتُے یوت، صرف بس نیت کرنی ہے۔ أمۍ کٔر یِژٕے یوت نیت، یہِ چھُ حضوٗر صلی اللہ تعالیٰ علیہ وسلم سُنٛد سُنت، اور بس سُنتس عمل کران کران وَنہٕ بہٕ ییٚمِس ایڈرَس، ییٚمِس وَنہٕ بہٕ وَتھ۔ أمۍ ووٚنُس، "ہے یارا، ژےٚ چھُے یَپٲرۍ نیرُن۔" یہِ درٛاو پانَس۔ أمِس میلیو صدقہٕ تہٕ خٲراتُک میلیو أمِس ثواب۔ یہِ گوٚو صرف کیٛاہ؟ وننس۔ اگر وۄنۍ سۭتۍ گژھٮ۪س، اگر وۄنۍ دپٮ۪س، "وَلہٕ ژٕ ہا ووتُکھ، وَلہٕ وۄنۍ کتہِ ونکھ ژٕ سارنٕے، ژٕ ہا راوکھ، وَلہٕ بہٕ کرے تھپھ، وَلہٕ پکھ مےٚ پتہٕ پتہٕ۔" یا گاڑِ منٛز چھُ، "ہے وَلہٕ مےٚ چھُ وۄنۍ تپٲری گژھنُے تہٕ وَلہٕ کھَس ژٕ تہِ۔" ٹھیٖک چھا؟ مےٚ چھُ وۄنۍ گاڑِ منٛز گژھنُے، کھَس ژٕ تہِ، وَلہٕ بہٕ ہاوَے کَتھ کَتھ کَران گژھو۔ شریعتُک دامن چھُ واریاہ وسیع تر۔ ژےٚ ووٚنتھٕے یوت أمِس، "نیر سا یَپٲرۍ گژھ۔" بس ایک سیکنڈ لوٚگُے ژےٚ، اَتھ چھُے ژےٚ صدقُک خٲراتُک۔ اگر ژٕ اَمہِ پتہٕ مزیٖد أمِس بکار یِکھ، ہتھ رنگہٕ، ہتھ صوٗرت چھِ اَمہِ پتہٕ تہِ بکار یِنس، سۭتۍ گژھکھ أمِس۔ وَلہٕ بہٕ کَڑٕ بایِک، ژےٚ ہا چھُکھ وۄنۍ تھوٚکمُت، وَلہٕ گۄڈٕ چےٚ ترٛیش دامہ، وَلہٕ پتہٕ ہا وَنے بہٕ۔ وَلہٕ چیوٚو تَمٲکۍ دام گۄڈٕ سانہِ۔ وَلہٕ کر ییٚتٮ۪تھ گۄڈٕ قرار۔ وَلہٕ پَتہٕ یِمَے بہٕ سۭتۍ۔ وَلہٕ مےٚ چھُ اَپٲری نیرُن۔ ہے، تَلہ گوٚبرا یوٗرۍ، یہِ ترٛٲے ییٚمِس، ییٚمِس ہا چھُ فلٲنۍ صٲبُن گژھُن۔ یہِ چھُ أتی۔ ییٚمِس گژھِ یوٚتَتھ تام سۭتۍ، یہِ ترٛٲوزٮ۪ن گیٹَس پٮ۪ٹھ، اَندَر ترٛٲوزٮ۪ن۔ شریعت کا دامن اتنا وسیع تر ہے۔ أمِس کیٛاہ شیہرِ بانَس؟ أمِس کوٗتاہ کَرِ عطا اجر اَتھ پروردگار دو عالم؟ یہِ ہٮ۪کہٕ نہٕ بہٕ بیان کٔرِتھ کینٛہہ، کیونکہ میرے ہاتھ میں اتھارٹی نہیں ہے۔ اتھارٹی چھِ دردست حضرت اللہ جل شانہ، اتھارٹی ٲس دردست جناب محمد رسول اللہ۔ مگر تۄہہِ گژھِ وۄنۍ أتی یوت سمجھ ترُن، بس ایڈریس بتانے پہ صدقہ کا ثواب مل رہا ہے۔ امہِ مزید بکار ییٚلہِ أمِس انسانس یہِ لگہِ، امہِ پتہٕ کوٗتاہ ثواب میلہِ أمِس، یہ میں نہیں بتا سکتا۔ آیہِ یہِ کتھ تہِ سمجھ؟ آیا حض؟ آیا یہِ کتھ سمجھ؟ وٕچھِو، شریعت کوٗتاہ چھُ آسان۔ بیٚیہِ آیہِ صدقہٕ کتھ چھِ ونان؟ ییٚمہِ ساتہٕ أسۍ صدقہٕ ناو بوزو، اَسہِ چھُ باسان رۄپیہِ 10 چھِ کڑنہِ، یِم چھِ کٲنٛسہِ دِنہِ۔ یُتُے چھُ صدقہٕ۔ نہ، یہِ چھُ صدقہٕ۔ ژےٚ ووٚنُتھ کٲنٛسہِ سڑکہِ پٮ۪ٹھ وتھ چھے یپٲرۍ، یہِ چھُ صدقہٕ۔ بوٗزِو امہِ پتہٕ بیٛاکھ۔ حضور صلی اللہ علیہ وسلمو فرمووُکھ، ایٖمانس چھِ 70 لنجہِ۔ ایٖمان چھُ کُل، اتھ چھِ 70 لنجہِ۔ یِم چھِ بٔڑۍ بٔڑۍ لنٛگ۔ امہِ ایٖمانس چھِ شعبہٕ، یِم چھِ بٔڑۍ بٔڑۍ لنٛگ۔ لۄکٕٹ اکھ لٔنٛڈا چھِ اتھ منٛز۔ لۄکٕٹ اکھ لٔنٛڈا چھِ اتھ منٛز۔ یہِ ہسا چھُ ایٖمانٕچ بُنیاد چھِ امے لنجہِ پٮ۪ٹھ کھڑا گژھان۔ ایٖمانٕچ بُنیاد چھِ امے لنجہِ پٮ۪ٹھ کھڑا گژھان۔ اور ییٚمِس یہِ لٔنٛڈ اتھِ آیہِ، أمِس آو ایٖمان اتھِ۔ عرض آو کرنہٕ تہِ کیٛاہ؟ فرمووُکھ، نفرا اکھ چھُ پکان، سڑکہِ درٛاو یہِ۔ اتٮ۪تھ چھُ سڑکہِ پٮ۪ٹھ سیرِ پھوٚل، کنہِ پھوٚل، کتٕر، شیٖشہٕ کھنٛڈ، کوٚنٛڈ، ییٚمہِ سۭتۍ کٲنٛسہِ انسانس تکلیف واتہِ۔ یہِ چھُ پکان، أمۍ دیُت اتھ کنہِ پھٔلِس لتھ، دوٚپُن، ہے، خبر کٲنٛسہِ ما لگہِ، بُڈٕ ما یی یپٲرۍ، کٔمِس ما لگہِ دب، تہٕ أمۍ دیُت اتھ کنہِ پھٔلِس ٹھیلہٕ یُکُن۔ یا کوٚنٛڈ چھُ اتٮ۪تھ، یہِ تُلُن تھوٚد تہٕ یہِ ترٛووُن یُکُن۔ ٹھیٖک؟ یہِ نہ حض سٲنۍ پٲٹھۍ کینٛہہ کہِ ملبہٕ تہِ ژھٕنو سڑکہِ منٛزٕے، رُدٕ وٲنۍ تہِ ژھٕنو اوٗرۍ، نٲلۍ تہِ ژھٕنو اوٗرۍ۔ اور ییٚمہِ ساتہٕ دیوار آسہِ دیُن، دیوار دِنہٕ وِزِ رَٹو برابر أسۍ پَنُن زٔمیٖن۔ ییٚلہِ وۄنۍ گاڑِ وول پَکہِ، اَتھ گژھِ دٕنَن، تہٕ وۄنۍ کَڑو کَنہِ، وۄنۍ تھاوو کَنہِ یَپٲرۍ یَتھ ڈَکھٕ بٕتھِ۔ ٹھیٖک چھا؟ ٹھیٖک چھا؟ یہِ گوٚو کٔنۍ تھٲوٕن، یہِ گوٚو زٔمیٖن کھٮ۪نَس برابر۔ اَہَن حض، ژےٚ پَنٕنۍ ہَن ؤٹٕر، ترٛاو پَنٕنۍ ہَن یَلہٕ۔ ہے، یَپٲرۍ چھِم گٲڑۍ پَکان تہٕ یہِ چھُم اعلان۔ اَدٕ تیٚلہِ تھٲیزِ ہا گۄڈٕنٮ۪تھٕے نیرَس۔ یہِ ہمارا مزاج، یہِ نہٕ کانٛہہ دَپہِ مےٚ کُن ووٚنُن، یہِ چھُ میانہِ گرِ تہِ، یہِ چھُ میانہِ گرِ تہِ بنیومُت۔ سانٮ۪ن سڑکن تہٕ کوچن ہُنٛد وٕچھِو تُہۍ حال، ٹھیٖک؟ سانٮ۪ن سڑکن تہٕ کوچن ہُنٛد حال چھُ، ؤچ دگ چھکھ انِمژ سارے، تِم چھکھ ٹھُچمژ سڑکہِ۔ شیٖن چھُ یِوان، پتہٕ چھُ پننہِ آنٛگنہٕ منٛز کوٚڑُکھ نٮ۪بر، سُہ ژھُنُکھ سڑکہِ پٮ۪ٹھ، ٹھیٖک؟ شیٖن پیٚیہِ، سُہ تہِ پٮ۪وان سڑکہِ۔ ییٚلہِ پتہٕ راہگیٖر وٕچھو، تِم کیٛاہ چھِ؟ تنگ یِوان چھا؟ حضور صلی اللہ علیہ وسلمو فرموو، ییٚمۍ سڑکہِ پٮ۪ٹھ کترِ پھوٚل ڈول، تٔمِس چھُ صدقُک ثواب۔ تٔمِس چھُ صدقہٕ کترِ پھوٚل۔ اگر نہٕ یہِ ڈالہِ ہا تہِ، أمِس چھُنہٕ شریعت فرض کران یہِ ڈالُن۔ مےٚ کوٚر نا گۄڈٕنیتھٕے عرض، کچھ چیزیں ایسی ہوتی ہیں کہ شریعت چھُنہٕ فرض کران، مگر اخلاقاً چھُ آسان فرض۔ ایماناً زن کانٛہہ چیٖز چھُ آسان ایماناً فرض، کانٛہہ چیٖز چھُ آسان اخلاقاً فرض۔ ٹھیٖک چھا؟ انسٲنیتاً فرض۔ کنہِ پھوٚل چھُ سڑکہِ پٮ۪ٹھ، یہِ ڈالکھ ژٕ پیٖر صٲب، یہِ چھُ انسٲنیتاً فرض۔ اور اتھ انسٲنیت کِس فرضس چھُ اللہ تعالیٰ یوٗت پتہٕ اجر عطا کران۔ ہُتٮ۪تھ کوٚر کٲنٛسہِ یوٗت خٲرات، اکھ کوٗر وٲج تٔمۍ نکھٕ، اکھ بنٛد گوٚمُت کوٚر تٔمۍ آزاد، جیلس منٛز اوس کانٛہہ بنٛد، غۄلام اوس کانٛہہ، سُہ کوٚرُن آزاد، رۄپیہِ لچھا، 2 لچھا، کروڑا خرچو تٔمۍ کٲنٛسہِ مدد کرنس پٮ۪ٹھ۔ ژےٚ تُلُتھ ییٚتٮ۪تھ یہِ امہِ خلوٗصِ نیت یہِ کنہِ پھوٚل، یہِ تٔمِس اجر چھُ میلان، تہِ چھُے ژےٚ تہِ اجر میلان۔ اجر المومن علی نیت۔ أکِس مومنس چھُ نیت کِس اعتبارس پٮ۪ٹھ اجر میلان۔ کٲنٛسہِ دیُت رۄپیہِ کروڑ، نیت چھس ٹھیٖک، مگر تھوڑا بہت چھُس اُدھر اِدھر اتھ زیر زبر اتھ نیتہِ منٛز۔ یپٲرۍ دیُت کٲنٛسہِ رۄپیہِ 100، أمِس چھِ نیت پۄختہٕ اخلاصہٕ سان، اتھ رۄپیہِ 100س چھُ ہُمہِ کروڑ تہٕ لچھِ کھۄتہٕ زیادٕ ثواب، کیازِ کہِ ثواب چھُنہٕ رقمس میلان کینٛہہ، ثواب چھُ نیتس میلان۔ یہِ فرمووُکھ، یُس مومن آسہِ، أمِس چھُ نیتس ثواب میلان، یُس منافق آسہِ، أمِس چھُ مقدارس ثواب میلان۔ ہاں؟ اجر المومن علی نیت، مومن سُنٛد اجر چھُ میلان، واجر المنافق علی العمل، اور یُس منافق آسہِ، یِژھ یہِ عمل کرِ، أمِس میلہِ تِژھٕے نیت۔ ہاں، أمِس یِژھ یہِ عمل کرِ تِژھٕے۔ اب یہ مومن کی شان ہے، یہِ چھُ اخلاص سان تُلان سڑکہِ پٮ۪ٹھ کوٚنٛڈ تھوٚد۔ یہِ چھُ سونٛچان، اگرے یپٲرۍ کانٛہہ پوٚک، تٔمِس دگہِ اَمہِ سۭتۍ عزت، وَلہٕ مےٚ کیٛاہ گژھِ، بہٕ تھاوَن یُکُن۔ ہُپٲرۍ چھُ کانٛہہ رۄپیہِ کروڑا خرٕچ کران، مُمکِن چھُ یہِ کوٚنٛڈ ڈالُن، اَتھ آسہِ زیادٕ ثواب۔ وَن زورٕ، اَتھ آسہِ زیادٕ ثواب ہُمِس رۄپیہِ لچھ خرچاوَن وٲلۍ سٕنٛدِ کھۄتہٕ۔ اہن حظ، ییٚلہِ ابو بکر صدیقو کیٛاہ اوٚن گرِ؟ تَلہٕ حظ تُہۍ تہِ ؤنِو، ابو بکر صدیقن کیٛاہ اوٚن گرِ؟ سورُے اَتہِ لژھُل تام اوٚنُن۔ عمر فاروق اوٚنُن نٮ۪صٕف۔ ہاں؟ نفرا چھُ پکان، صحابہ چھُ پکان، یہِ چھُ کھوٗژۍ کھوٗژۍ پکان، بیبِس منٛز چھُس کیٛاہ تھامُت۔ حضوٗرس پیٚیہِ نظر، دوٚپنس، کیٛاہ؟ دوٚپنس، بہٕ حظ منٛدچھان ابو بکر صدیقس، بہٕ حظ منٛدچھان عمر فاروق۔ عثمان غنیَن کیٛاہ؟ 100 گُرۍ، 100 اوٗنٹ وغیرہ، ہُہ یہِ۔ ہاں، حضوٗر صلی اللہ علیہ وسلم گژھِ تُلُن دستار بندی تہِ کرُن عثمان ذوالنورینس۔ کیٛازِ؟ أمۍ اوٚن تیوٗت سامان، یوٗت سامان نہٕ کٲنٛسے اوٚن۔ نٮ۪صٕف جنگس یہِ خرچہٕ لوٚگ نا، نٮ۪صٕف کٔمۍ دیُت؟ عثمان ذوالنور۔ حضوٗر صلی اللہ علیہ وسلم گژھِ ممبرس پٮ۪ٹھ، کٔرِس أمِس دستار بندی۔ کیٛازِ سا؟ أمۍ سا دیُت یوٗت خرچہٕ۔ ہُمِس صاحبس کوٚر سوال، دوٚپنس، ژٕ پکھ برونٛٹھ۔ عثمان ذوالنورینس دوٚپُن، بیٚہہ سا گوٚبُر پتھر، خدا کٔرنے قبوٗل، خدا کٔرنے قبوٗل، بیٚہہ پتھر۔ ہُمِس دوٚپُن، تَلہ یوٗرۍ یہِ، یہِ کیٛاہ چھُ بیبِس منٛز؟ یہِ حظ کھٔزٕر اَڑٕ پاو، بہٕ حظ منٛدچھان دِنس۔ مگر مےٚ نہ حظ اوس نہٕ گرِ کِہیٖنۍ، راتس بوٚرُم أکِس یہوٗدِس آب۔ باغس بوٚرُم راتس أکِس یہوٗدِس آب۔ دوٚپنس، رسوٗلِ خدایَن چھُ دوٚپمُت، کینٛہہ أنِو، کینٛہہ دِیِو خداے سٕنٛدِ وَتہِ۔ مےٚ چھُنہٕ وۄنۍ کِہیٖنۍ، تٔمۍ دِژٕم راتس کھٔزٕر باغس ٹِنٛڈٕ سۭتۍ، تولہٕ سۭتۍ آب برنس کھٔزٕر پاو، سۄے حظ أنِم تُہنٛدِس دربارس۔ دوٚپمَس، ہے بلال، لٲگِو سا ٹالہٕ بیت المالس منٛز، مگر ییٚمہِ ساتہٕ ٹالہٕ مۄکلٲیِو لٲگِتھ سٲرسٕے مالس، پٮ۪ٹھ کَنۍ تھٲیزیو یہِ کھٔزٕر پاو، تھٲیزیو پٮ۪ٹھ کَنۍ، یعنی شو اپ کٔرِو یہِ کھٔزٕر پاو۔ کیٛازِ؟ یَتھ اخلاص چھُ سارنٕے سۭتۍ، مگر یَتھ چھُ پختگی سان اخلاص سۭتۍ۔ عثمان ذوالنورین سُنٛد تھٲیزیو تَلہٕ، ییٚتی چھُوا؟ کَتھ کَر حظ حٲج صٲب؟ عثمان ذوالنورین سُنٛد تھٲیزیو 100 اوٗنٹ، 100 گُرۍ، 100 نفر یا 1000 اوٗنٹ، 1000 گُرۍ یا 1000 نفرس سۭتۍ سامان، یہِ تھٲیزیو تَلہٕ، ییٚمہِ سۭتۍ یِم کھٔزٕر پاو تھٲیزیو پٮ۪ٹھ کَنۍ۔ یہ وزن، اس کی نیت اور اخلاص میں وزن تھا۔ اور شریعت چھُ اخلاصس تہِ، سُہ چھُنہٕ وٕچھان، یاد چھُو نہ حظ میانہِ ٹاٹھا، سُہ چھُنہٕ وٕچھان تیٖلس تہِ، سُہ چھُ وٕچھان، ان اللہ لا ینظر الی صورکم ولا الی اجسامکم۔ نہ چھُ سُہ بٕتھٮ۪ن وٕچھان، کٔمۍ اوٚن، یہِ اوٚنا پیٖر صٲبن کِنہٕ اوٚن حٲج صٲبن، یہِ چھُنہٕ خدا وٕچھان کینٛہہ۔ ولکن ینظر الی قلوبکم۔ اللہ تعالیٰ چھُ وٕچھان، بٕتھِس چھُنہٕ اللہ تعالیٰ وٕچھان، چھُ دِلس وٕچھان۔ دِلس منٛز یہِ حال چھُس آسان، تَمے حساب چھُس اللہ تعالیٰ تہِ تورٕ پکان۔ ییٚمہِ آیہِ ییٚمِس دِل چھُ یورٕ آسان، اَمے آیہِ چھُس پروردگار تورٕ تہِ پکان۔ ییٚمِس چھُ آسان یورٕ مہربٲنی پٮ۪ٹھ مبنی دِل، اورٕ تہِ چھُس پروردگار مہربانٕے سپدان۔ ٹھیٖک؟ ٹھیٖک چھا؟ آیا اوٚتتھ تام یہِ کتھ سمجھ تۄہہِ؟ گوٚو، سڑکہِ پٮ۪ٹھ اگر کانٛہہ چیٖز آسہِ، پتہٕ یہِ چیٖز اُکُن یُکُن ہٹاوو، یہِ تہِ چھُ صدقس تہٕ خٲراتس برابر، یہِ تہِ چھُ صدقس تہٕ خٲراتس۔ امہِ پتہٕ فرمو رسول رحمتو صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، صدقہٕ خٲرات گژھِ کرُن۔ صحابہٕ صٲبا اکھ گوٚو کھڑا، یا رسول اللہ، ییٚمہِ آیہِ فرموو رسول رحمت صلی اللہ علیہ وسلمو۔ یہِ چھُ شاید معجم الکبیرس منٛز حدیث مبارک۔ فرمووُکھ، علی کل مسلم صدقۃ، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پزِ زندگی منٛز صدقہٕ خٲرات کرُن۔ ٹھیٖک چھِ حظ؟ بوٗزوا تۄہہِ؟ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پزِ زندگی منٛز صدقہٕ خٲرات کرُن۔ اتٮ۪تھ کوٚر نہٕ امتیاز رسول رحمتو غریٖب تہٕ أمیٖر کینٛہہ۔ أمیٖرس چھُ آمُت زکاتُک حُکُم دِنہٕ، سُہ گوٚو الگ چیپٹر ہے۔ صدقس منٛز چھُنہٕ غریٖب تہٕ أمیٖر الگ الگ۔ صدقہٕ چھُ غریٖبس تہِ، صدقہٕ چھُ أمیٖرس تہِ، ٹھیٖک؟ کیونکہ صدقہٕ چھُنہٕ ضروٗری رۄپیہِ کینٛہہ۔ غریٖبی تہٕ أمیٖری ہُنٛد انحصار کتھ پٮ۪ٹھ چھُ؟ رۄپین پٮ۪ٹھ۔ سمجھِو کتھ، غریٖبی تہٕ أمیٖری ہُنٛد انحصار کتھ پٮ۪ٹھ چھُ؟ رۄپیہِ پٮ۪ٹھ۔ تہٕ مگر صدقُک انحصار چھُنہٕ رۄپیہِ پٮ۪ٹھ کینٛہہ۔ یِم مےٚ کتھٕ بیان کرِ، یِم ما چھِ رۄپین سۭتۍ تعلقٕے تھاوان؟ ٹھیٖک چھا؟ تہٕ توے چھُ شریعت دپان، علی کل مسلم صدقۃ، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پزِ صدقہٕ کرُن۔ وۄنۍ چھُ امہِ پتہٕ سوال، کُس صدقہٕ کرو؟ ییٚمِس ییٚمہِ آیہِ تگہِ، ییٚمِس ییٚمہِ آیہِ شوٗبہِ، یا ییٚمِس ییٚمہِ آیہِ گُنجٲیِش چھِ۔ ٹھیٖک؟ ٹھیٖک۔ اتھ صدقس ما لگن پونٛسہٕ کینٛہہ؟ یپٲرۍ چھُ نفر پکان، أمِس سۭتۍ چھِ مُژِگری، چلو کتھ نے کرس، توتہِ تھاوو بُتھ سیوٚد۔ اتھ ما لگہِ پونٛسہٕ کِہیٖنۍ؟ اتٮ۪تھ ما چھُ کانٛہہ ما ونہِ اتٮ۪تھ، ہے بہٕ چھُس غریٖب؟ کنہِ پھوٚل ڈالنس ما ونہِ کانٛہہ چھُ غریٖب؟ سلام کٲنٛسہِ کرنس ما ونہِ کانٛہہ غریٖب؟ حضور صلی اللہ علیہ وسلمو فرمووُکھ، اگر ژٕ کٲنٛسہِ یورے سلام کرکھ، یہِ پیوٚم مےٚ بیٛاکھ چیٖز یاد، اگر ژٕ یورے، یہِ تہِ چھُے صدقہٕ۔ نتہٕ چھُ حُکُم، لۄکُٹ کرِ بٔڑِس سلام، پکوُن کرِ بِہِتھ سلام۔ ٹھیٖک چھا؟ ٹھیٖک چھا؟ تہٕ یِتھے پٲٹھۍ اگر کُنہِ جایہِ مجلس چھِ، یُس اندر اژِ، سُہ کرِ سلام۔ ٹھیٖک چھا؟ یہِ چھُ ترتیٖب دِژمٕژ رسول رحمت صلی اللہ علیہ وسلمو۔ مگر فرمووُکھ، صدقٕکۍ دروازٕ چھِ یَلہٕ۔ یُس یورے سلامہِ لارِ، تٔمِس تہِ گوٚو صدقُک ثواب۔ یُس یورے سلام لارِ۔ بیٛاکھ گوٚو، بہٕ دَپہٕ، مےٚ چھُس مولوی صٲب، مےٚ گژھِ گۄڈٕ کَرُن اورَے یہِ سلام۔ اَتھ چھُ سلامے یوت اجر۔ اَتھ چھُ یُتُے یوت، السلام علیکم، 30 ثواب۔ ورحمۃ اللہ، یہِ حظ یہِ، 10 ثواب۔ ورحمۃ اللہ، 30 ثواب۔ وبرکاتہ، 30 ثواب۔ 10، 20 تہٕ 30۔ ٹھیٖک چھا؟ اگر یورے لارو، 30 ثواب گٔے ٲسۍتھٕے۔ بیٚیہِ گوٚو کوٗر کٲنٛسہِ نکھٕ والنَس برابر ثواب۔ بیٚیہِ گوٚو کانٛہہ چھُ ہُتٮ۪تھ بنٛد، سُہ چھُ قرض دارا روٚٹمُت، دوٚپنَس، یارا، بہٕ کَرَے، بہٕ نہناوَے وٕکٕر، بہٕ سۄمبراوَے گام، بہٕ کَرَے ہُمِس فون، ییٚمِس فون، بہٕ بَرَتھ تحصیٖل۔ یہِ گوٚژھ یورٕ، دوٚپنَس، ہے، کینٛہہ نہ چھُنہٕ پَرواے، رَٹھ حظ، یہِ حظ دِ مےٚ پَتہٕ، نیر حظ، ترٛاوُن حظ یَلہٕ یہِ۔ یا بہٕ ہسا أہٕنٛز مناوَتھ دِوان۔ یہِ کانٛہہ چھُ یہِ عمل کران، یہِ کۭژاہ بٔڑ عمل چھِ۔ ژےٚ کوٚرُتھ حٲج صٲب کٲنٛسہِ یورَے السلام علیکم، اَدٕ چھُ سُہ لۄکُٹ، یہِ تٔمِس صاحبَس تَتٮ۪تھ مۄکلاونَس ثواب میلیو نا، دِلُے یوت چھُے صاف تھاوُن، برابر میلی ییٚتٮ۪تھ یہِ ثواب۔ یہِ چھُ شریعت، یہِ چھُ دیٖن، یہِ چھُ خداے ذوالجلال سُنٛد کانٛہہ نظام، یہِ چھُ وسیع کارخانہ، پکوُن یورَے کر سلام۔ حضور صلی اللہ تعالیٰ علیہ وسلم، حضور صلی اللہ علیہ وسلمن چھَنہٕ دِژمٕژ کٲنٛسے اورٕ سلام کرنہٕ۔ حدیثس منٛز وٕچھکھٕے نہٕ کُنہِ جایہِ کہِ حضور صلی اللہ علیہ وسلم ٲسۍ پکان، کہِ حضور صلی اللہ علیہ وسلم رُکے پتہٕ، یہِ چھُ اورٕ لۄکُٹ پکان، وَلہٕ یہِ کرِ مےٚ سلام، بہٕ دِمس جواب۔ حضور صلی اللہ علیہ وسلم ٲسۍ یورے دوٗرے ونان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیازِ؟ کیازِ؟ یورے سلام کرنس چھُنہٕ سلام ہُنٛدُے یوت جواب، یہِ حظ یہِ جزا کینٛہہ، اتھ چھُ صدقہٕ تہٕ خٲرات دیُنُک تہِ۔ تہٕ کتنا، کوٗتاہ پزِ اسہِ روزُن مشتاق یِمن چیٖزن، ٹھیٖک چھا؟ کوٗتاہ چیٖزن؟ جو یہیں سے سلام کرے، صدقہ کا ثواب پا لیتا ہے۔ ٹھیٖک۔ پٔکۍتو اَمہِ پتہٕ یُس بہٕ حدیث مبارک ونان اوسُس، بوٗزِو تُہۍ کیٛاہ چھُ۔ حضور صلی اللہ علیہ وسلمو فرموو، تۄہہِ بوٗزوا، یِم چھِ واریاہ حدیث، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ واریاہ بیان کٔرِتھ کینٛہہ۔ مُختٔلِف کامٮ۪ن ووٚن رسول رحمت صلی اللہ علیہ وسلمو، یہِ گٔے صدقس برابر یہِ کٲم، ٹھیٖک چھا؟ آیہِ یہِ کتھ سمجھ؟ حضور صلی اللہ علیہ وسلمو فرموو اکہِ دۄہ، فرمووُکھ، علی کل مسلم صدقۃ، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پٮ۪ٹھ چھُ صدقہٕ دیُن، لٲزِم چھُ صدقہٕ دیُن۔ اتٮ۪تھ ہیٚکہِ ہا کانٛہہ آرگیوٗ کٔرِتھ، مےٚ نہ حظ چھِنہٕ پونٛسے، بہٕ کیٛاہ دِمہٕ؟ ٹھیٖک چھا؟ ٹھیٖک چھا؟ تَتھ ترٛایہِ مےٚ وَتہٕ یَلہٕ، مُطابِق حدیث صدقن ہٕنٛز کۭژاہ وَتہٕ چھِ، ٹھیٖک؟ اَتہِ گوٚو صحابہٕ صٲبا اکھ کھڑا، دوٚپُن، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، ولم یجد، اگر نہٕ طاقت آسہِ، یِتھ پٲٹھۍ ژےٚ تہٕ مےٚ، بہٕ وَنہٕ تۄہہِ، ہے، صدقہ چھُ سارنٕے دیُن، تُہۍ دٔپِو، ہَتھ حظ طاقت آسہِ نہٕ۔ بہٕ یی ہما، حضوٗرَن گوٚو یہِ سوال، اگر نہٕ حظ طاقت آسہِ، تُہۍ حظ چھِو وَنان صدقہٕ چھُ دیُن، اگر نہٕ حظ طاقت آسہِ، تَمہِ ساتہٕ کیٛاہ کَرو؟ فرموو رسول رحمت صلی اللہ علیہ وسلم، فلیعمل بیدہ۔ ژےٚ ما تھوٚوُتھ صدقہٕ صرف اَتھ یاد؟ ہَتھ حظ نَم چھے رۄپیہِ 10، ژےٚ ما تھوٚوُتھ أتھی صدقہٕ یاد؟ یُتُے چھُنہٕ صدقہٕ۔ بوز صدقہٕ کیٛاہ چھُ۔ کیٛاہ فرموو رسول رحمت صلی اللہ علیہ وسلم؟ فلیعمل بیدہ۔ پنٕنۍ کٲم ٲسۍ زِ پننہِ اتھٕ سۭتۍ کران۔ پنٕنۍ کٲم ٲسۍ زِ پننہِ اتھٕ سۭتۍ۔ پنٕنۍ کٲم کرنس چھُے صدقُک ثواب۔ پنٕنۍ کٲم۔ حدیثس منٛز چھُنہٕ کُنہِ جایہِ میلانٕے اَسہِ نیب کہِ حضور صلی اللہ علیہ وسلم چھُ کٲنٛسہِ ووٚنمُت، "ہے، تُل حض ترٛیشہِ گِلاسن، تُل حض ہُہ چیٖزن، تُل حض یہِ چھُ پانَے۔" أسۍ چھِ وۄنۍ بَنیمٕتۍ یِم بیٚہوال۔ ہاں، اَسہِ پُشرو زٔمیٖن تہِ ہُمنٕے، ہُہ تہِ یُتُے، تہٕ أسۍ وٕچھو وۄنۍ أسۍ کوٚت ژایہِ۔ تَتھ فرمو رسول رحمت صلی اللہ علیہ وسلم سۭتۍ پَتہٕ فرموکھ، "فیعمل بیدہ"، پننہِ اَتھٕ آس پانَے کران۔ "ینفع نفسہ"۔ فرموکھ، امہِ سۭتۍ چھُ پانسٕے فٲیدٕ واتان۔ سُہ کیٛاہ فٲیدٕ چھُ واتان؟ آز چھِنہ ڈاکٹرس نِش گژھان، ہے، واک ٲسۍ کران۔ سُہ کیٛاہ واک کیٛاہ مطلب گوٚو؟ اَسہِ ترٛٲو نہ کٲم کرٕنۍ، أسۍ لٔگۍ وۄنۍ واکس۔ صُبحٲے کۭتیاہ سانہِ ماجہِ بیٚنہِ، کورِ وورِ آسان یتھ سٲرسٕے باے پاسس نژان۔ یہِ کیٛاہ مطلب کیٛاہ گوٚو؟ اَسہِ ترٛوو پننہِ اَتھٕ کٲم کرٕنۍ، أسۍ لٲگۍ خۄدایَن اَتھ ژۄکرَس۔ شامَس تہِ کٔرۍ زِ واو، ژےٚ چھُے شُگر، ژےٚ چھُے فیٹٕس، ژےٚ چھُے ٹی جی، ژےٚ چھُے کولیسٹرال، ژےٚ چھُے ہُہ، ژےٚ چھُے یہِ۔ وۄنۍ کیٛاہ سا چھُ کرُن؟ صُبحٲے ٲسۍ زِ وۄتھان تہٕ گۄڈٕ ٲسۍ کران دورٕ دورہ۔ ہتا پنٕنۍ کٲم کر، حضوٗرو فرمو سلمو، پننِس پانس واتُن چھُ صدقہٕ دیُن۔ پننِس پانس واتُن گوٚو صدقہٕ دِنس برابر۔ صدقہٕ کیٛاہ گوٚو؟ کانٛہہ بنٛد گوٚمُت آزاد کرُن، کوٗر کٲنٛسہِ نکھٕ والٕنۍ، مدد ڈکھ کرُن کٲنٛسہِ۔ حضور صلی اللہ علیہ وسلمو فرمو، پنٕنۍ کٲم کر پننہِ اتھٕ، پنٕنۍ کٲم کر۔ امہِ سۭتۍ چھُے پانس فٲیدٕ واتان، جسمٲنی فٲیدٕ۔ آز چھُ میڈیکل ساینس ونان، یوٗتاہ ژٕ ایگزرسایزِ منٛز روزکھ، تیوٗتاہ چھُے ژےٚ روزان صحت ٹھیٖک۔ ایگزرسایز ضروٗری چھا؟ ژٕ تہٕ بہٕ کرو جِم تہٕ ژٕ تہٕ بہٕ گژھو سڑکہِ نژنہِ۔ ڈوٗر حض کھنو پانے۔ نیٚنٛد حض کرو پانے، دانہِ حض چھۄمبو پانے۔ ہاں؟ نیٚبرٕ چھُ ترٛیشہِ گِلاسا اَنُن، بَچَس وَنو نہٕ کینٛہہ، پانے وۄتھو۔ ٹھیٖک چھا؟ اَمہِ سۭتۍ کیٛاہ فٲیدٕ؟ صحت گوٚو ٹھیٖکٕے، اَتھ چھُ فٲیدٕ، ژٕ ووٚتھُکھ پَنُن ترٛیشہِ گِلاس اَننہِ پانہٕ حٲج صٲب، بَچَس ووٚنُتھ نہٕ کینٛہہ، ژےٚ چھُے صدقُک تہٕ خٲراتُک ثواب میلان۔ اَہن حض، ترٛیش چیٚنۍ پانَس۔ ویوٚٹھُے پَہَم گژھِ جٔجیٖرِ آب اَنُن، یہِ چھُ پانَس چیٚنۍ۔ پانہٕ ووٚتھُکھ، بہٕ چھُس مِثال وَنان، یِنہٕ تُہۍ ؤنِو اَتھ دِتُکھ جواز، بہٕ چھُس مِثال وَنان، شریعت کوٗتاہ وسیع تر چھُ۔ دوٚپُکھ، ژےٚ گوٚے صدقہٕ خٲراتُک ثواب اَتھ پانَس۔ اور یہِ گوٚو شرعی، یہِ گوٚو اَکھ اُخروی ثواب۔ دُنیٲوی ثواب چھُ یِم T G, cholesterol, sugar, fats وغیرہ، فیٹی لِور، ہو، لَٹرَم، شَٹرَم، پَٹرَم، یہِ مۄکلہِ سورُے۔ بس اپنے ہاتھ سے کام کرنا سیکھو۔ أمۍ کوٚر عرض، ولم یجد، اگر نہٕ حض یہِ تہِ ہیٚکہِ پانے کٔرِتھ، یعنی کانٛہہ تِژھ آسہِ مجبوٗری، یہِ چھُنہٕ پانہٕ ہٮ۪کان کٲم کٔرِتھ کینٛہہ، اَمہِ پتہٕ کیٛاہ کرِ؟ حضور صلی اللہ علیہ وسلمو فرموس بیٛاکھ وَتھ چھِ۔ فرمونکھ، یعین علی حوائج الملہوف۔ فرموکھ، اگر کانٛہہ انسان کُنہِ جایہِ چھُ، یتھ أسۍ عام پٲٹھۍ چھُ وۄنۍ صدقہٕ ناو تھوٚمُت، اگر کانٛہہ انسان کُنہِ جایہِ چھُ کُنہِ تہِ رنگہٕ بنٛد، ژےٚ چھُے پنٕنۍ پٲٹھۍ چلُن أمِس اتٮ۪تھ تھوڑا بہت معاونت کرنس۔ سُہ چھُ ظُلمس منٛز پھٔسِتھ۔ ظُلم چھُ مُختٔلِف صوٗرتن منٛز ہیٚکہِ ظُلم ٲسِتھ۔ دفتری کُنہِ کامہِ منٛز، جلال الدین، دفتری کُنہِ کامہِ منٛز لوٚگُکھ ژٕ کُنہِ جایہِ کٲنٛسہِ بکار۔ ہاں؟ حضور صلی اللہ تعالیٰ علیہ وسلمو فرمووُکھ، سُہ اوس مظلوٗم، ژٕ بنیوکھ تٔمِس یہِ حض یہِ اتٮ۪تھ معاونت تہٕ مدد کرن وول۔ ژےٚ کوٚرُتھ کٲنٛسہِ فون، ہے اور یی نفر۔ ہاں، ٹھیٖک چھا؟ یہِ حض چھُ بِچور، یہِ حض چھُ جیٚنوَن کیس، غیر جیٚنوَن گژھِ نہٕ کیس آسُن کینٛہہ۔ یہِ چھُ جیٚنوَن کیس۔ ہے، یہِ حض چھُ بِچور، بہٕ حض زانان یہِ تہٕ أمِس ہا کٔرۍ زِ مدد اَتھ منٛز، أمِس چھُ پاسپورٹ وغیرہ تہٕ أمِس ہا بہٕ حض زانان تہٕ کَرٕ بہٕ۔ حضور صلی اللہ علیہ وسلمو فرمووُکھ، ژےٚ چھُے برابر صدقہٕ تہٕ خٲراتُک ثواب۔ فرمووُکھ، تُہۍ کٔرِو، اگر تُہۍ وٕچھِو سوسایٹی منٛز کانٛہہ اِنسان اگر کُنہِ تہِ رنٛگہٕ بنٛد آسہِ اور ژےٚ چھُے اَتٮ۪تھ چَلُن، ژےٚ چھُے اَتٮ۪تھ یہِ چَلُن، ژےٚ 10 رۄپیو 10 رنٛگہِ چھا، یہِ ژےٚ کلام رنٛگہِ چھا، یہِ ژےٚ رسوٗخہٕ رنٛگہِ چھا؟ کٲنٛسہِ چھُ کُنہِ جایہِ رِشتہٕ چلان، أمِس چھُ کٲنٛسہِ ووٚنمُت غلط کَتھ، ژےٚ چھے تٔمِس پٮ۪ٹھ حض یہِ نظر، ژےٚ کوٚرُتھ تٔمِس پانے فون، یہِ سوٗنٛچُتھ نہٕ، ہے، مےٚ کَتھ چھُ وۄنۍ زہر بادس زنٛگ ژھٕنٕنۍ، چلو، یہِ کہِ یِمن پَنُن مسلہٕ، ژےٚ دوٚپُس، نا، یارا، اگر ژےٚ یِژھ کَتھ چھے بوٗزمٕژ، بہٕ آسے اَتھ ذِمہٕ دار، یہِ چھُے غلط کَتھ۔ پَتہٕ چھُے تقدیٖرُک مسلہٕ الگ، مگر کَتھ چھے، مےٚ آیہِ منٛزٕ، یہِ آیہِ مےٚ ہنٛگہٕ تہٕ منٛگہٕ یہِ بٕتھِ یہِ کَتھ، ورنہ اَتھ کَتھِ پٮ۪ٹھ ہیٚکِو تُہۍ کنسِڈر کٔرِتھ، کۭژاہ کَتھ ہٮ۪کن نیٖرِتھ۔ یعنی حٲج صٲب، تُہۍ تھٲیِو یُتُے یوت یاد، کانٛہہ اِنسان چھُ، لۄکُٹ چھا، بوٚڑ چھا، أمیٖر چھا، غریٖب چھا، چھُ کُنہِ جایہِ بنٛد۔ ژےٚ کٔرٕتھ کوٗشِش، ژےٚ کٔرٕتھ کوٗشِش أمِس کُنہِ جایہِ مدد کرنس کُنہِ تہِ رنٛگۍ۔ ضروٗری نہیں ہے کہ 10 رۄپیو رنٛگۍ۔ ٹھیٖک؟ ژےٚ کٔرٕتھ أمِس کوٗشِش بنٛد کرنہٕ۔ حضوٗر صلی اللہ علیہ وسلمو فرمونس، اگر نہٕ ژٕ پننہِ اَتھٕ ہٮ۪ککھ کٲم کٔرِتھ، دوٚیِم صوٗرت چھُ اَتھ خٲراتس وۄمیدوار گژھنس، ژٕ ٲسۍ زِ بیٚیِس بکار لگان، کُنہِ تہِ طرزِ عملہٕ ٲسۍ بکار لگان۔ اَمہِ پتہٕ کوٚر أمۍ بیٚیہِ سوال، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اگر نہٕ حظ بہٕ تَتھ کنڈِشنہِ منٛز چھُس کینٛہہ کہِ میٲنۍ کَتھٕے چھَنہٕ کینٛہہ لوان، بہٕ کٔمِس کَرٕ کَتھِ رٔنٛگۍ مدد؟ میون مشورٕے چھُنہٕ کانٛہہ، میٲنۍ کَتھٕے چھَنہٕ تِژھ وزن دار، بہٕ کٔمِس دِمہٕ مشورٕ؟ مےٚ چھُیی نہٕ کینٛہہ تہٕ بہٕ کٔمِس کَرٕ مدد؟ اگر نہٕ حظ بہٕ اَتھ کنڈِشن منٛز تہِ آسہِ کِہیٖنۍ، تَمہِ پتہٕ کیٛاہ کَرٕ بہٕ؟ حضوٗر صلی اللہ علیہ وسلمو فرمووُس، فیعمل، حضوٗر صلی اللہ علیہ وسلمو فرمووُس، فیعمل خیرن، تیٚلہِ ٲسۍ زِ کوٗشِش ژٕ کران یۄس کٲم عوامس خۄش آسہِ گژھان، یۄس کٲم، یعنی مثلاً پرٛٮ۪تھ کُنہِ سوسایٹی منٛز چھُ آسان پنُن پنُن طرزِ عمل۔ کانٛہہ کٲم چھُ کُنہِ جایہِ عٲب یِوان زاننہٕ، کانٛہہ یِہوٚے کٲم چھِ بیٚیہِ جایہِ یِوان خٲر زاننہٕ۔ حضوٗر صلی اللہ علیہ وسلمو دیُت ییٚمہِ آیہِ ذہن، فرمووُکھ، ییٚمہِ آیہِ سوسایٹی منٛز أکِس اِنسان، ییٚمہِ آیہِ سوسایٹی منٛز طرزِ عمل خۄش آسہِ گژھان، تَمے آیہِ گژھِ پَکُن۔ یعنی یَتھ بستی منٛز آسہِ تۄہہِ پَنُن اَکھ طرزِ عمل، یُس یوٚتَتھ یی نا، أمِس پَزِ تُہٕنٛدے طرزِ عملہِ پَکُن، سوائے نہٕ تَتٮ۪تھ ییٚتٮ۪تھ تُہۍ شریعتَس خلاف گٔژھِو۔ اگر شریعت کٮ۪ن معاملاتَن نٮ۪بر سوسایٹی ہٕنٛدۍ معاملات، سوسایٹی ہٕنٛدۍ، یِم نہٕ شریعتَس سۭتۍ چھِ واٹھ تھاوان کینٛہہ، مگر یَپٲرۍ چھِنہٕ اینٹی شریعت تہِ کینٛہہ، اپوزِٹ تہِ چھِنہٕ شریعتَس کینٛہہ، مُخالف قرآن چھِنہٕ، مُخالف دیٖن چھِنہٕ کینٛہہ۔ وۄنۍ چھِ یِم، أسۍ وَنو، رٮ۪وٲیتی کامہٕ، رٮ۪وٲجی کامہٕ۔ اَمہِ آیہِ پَکُن، ییٚمہِ آیہِ اَتھ سوسایٹی منٛز آسہِ نا معموٗل بَنیومُت، یعنی یہِ کٲم آسہِ یِوان ٹھیٖک زاننہٕ، فرمووُکھ، اَمہِ آیہِ اَتٮ۪تھ پَنُن طرزِ عمل بَناوُن۔ ٹھیٖک، مثلاً بہٕ نِمہٕ اَکھ مثال، دِمہٕ بہٕ ییٚمہِ آیہِ۔ کورِ کوٚر اَسہِ کُنہِ جایہِ خانٛدر، بیٚنہِ کوٚر کُنہِ جایہِ خانٛدر، أمِس چھُ پَنُن طرزِ عمل یَتھ گَرَس منٛز، یہِ گٔے وٲرِو گَرَس منٛز، اَتہِ چھُ بدل طرزِ عمل۔ سوائے ییٚتٮ۪تھ تِم گۄناہ وَنَن، تَتٮ۪تھ چھُ أمِس حُکمِ عدوٗلی ہُنٛد جواز۔ مگر ییٚتٮ۪تھ تِمن آسہِ پنُن کانٛہہ ریت رٮ۪واج، وۄتھُن بِہُن، طرزِ عمل، سُہ آسہِ ٹھیٖک۔ أمِس پزِ نہٕ وۄنۍ ییٚتیُک ماحول نیُن تہٕ تتہِ کرُن کوٗشش یِتھے پٲٹھۍ تِم پکناونس۔ نہ، فرمووُکھ، صدقہٕ گوٚو یہِ، خٲرات گوٚو یہِ، یہِ کرِ کوٗشش وۄنۍ تٔتی پنُن پان تِہنٛدے رنٛگہٕ چھپاونس۔ اس پہ، اتھ چھُ ووٚنمُت شریعتن صدقہٕ، اتھ چھُ ووٚنمُت شریعتن صدقہٕ۔ زیچھر دِمو نہٕ کینٛہہ، کیازِ مےٚ چھِ بیٛاکھ کتھ ونٕنۍ، کیونکہ اس پہ تھوڑی بہت بات کرنی ہے، ضروٗری چھُ سۄ کتھ کرٕنۍ۔ تہٕ سُہ اتھ صدقس متعلق فرموو رسول رحمت، کُلی طور یِم مےٚ یِم چیٖز کٔرۍ نا بیان، یِمن سارنٕے ونو أسۍ مجموعی طور، یِمن چھِ ونان أسۍ صدقہٕ تہٕ خٲرات۔ تہٕ صدقس تہٕ خٲراتس متعلق فرموو رسول رحمتو صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، الصدقۃ رد البلاء۔ یہِ چھُ اکھ حدیث مبارک۔ بیٛاکھ فرمووُکھ، الصدقۃ تضیع العمر۔ صدقہٕ چھُ بلاین ٹھوٚر۔ صدقہٕ چھُ بلاین ٹھوٚر۔ دوٚیِم فرمووُکھ، صدقہٕ سۭتۍ چھُ وٲنٛسہِ برکت گژھان۔ یعنی اگر بٮ۪مار، وٲنٛسہِ برکت مطلب کیٛاہ گوٚو؟ وٲنٛسہِ، نہ حظ نہ، عمر زیٹھُن نہٕ کینٛہہ۔ وٲنٛسہِ برکت مطلب گوٚو تِژھن بٮ۪مارٮ۪ن منٛز نہٕ مُبتلا گژھُن کینٛہہ، یِم کیٛاہ آسن، خدا رٔچھِن، یِم حظ یہِ مہلک بٮ۪مارِ آسن، ان سے اللہ تعالیٰ پناہ دے گا، ٹھیٖک چھا؟ تہٕ بیٚیہِ فرمووُکھ دمن میتتن، فرمووُکھ مرنہٕ وِزِ چھُ صدقہٕ أکِس میتس بیٚہوان شاندس پٮ۪ٹھ۔ ہُم چھِ آسان شُرۍ، یِم پکنٲومٕتۍ چھِنہٕ آسان، یِم بنٲومٕتۍ چھِنہٕ آسان، تِم چھِ آسان صرف ونان ٹاٹھو، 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 مگر ٹٲٹھِس چھِنہٕ ہٮ۪کان دستگیٖری کٔرِتھ تَمہِ ساتہٕ۔ فرمووُکھ، اگر صدقہٕ آسن دیُتمُت، یہِ چھُ شاندس پٮ۪ٹھ بیٚہوان، یہِ چھُ ملک الموتس عرض کران، ٹاٹھیا، یہِ چھُے میون، وۄنۍ کٔرۍ زِ، وۄنۍ چھے پتہٕے وۄنۍ کِتھ پٲٹھۍ چھُ پکُن۔ بوزان چھِوا؟ یہِ چھُ بیٚہوان کتٮ۪تھ؟ شاندس پٮ۪ٹھ چھُ بیٚہوان، دپان چھُ، ٹاٹھیا، میون چھُ یہِ نفر، مےٚ سۭتۍ چھُنَے یارانہٕ لوگمُت، مےٚ سۭتۍ چھُنَے سودا کوٚرمُت، اس لیے وۄنۍ پٔکۍ زِ نرمہِ آیہِ۔ اور روایتن منٛز چھُ آمُت، اگر پروگرام چھُ آسان میتس شدت سان زُو کڑنس، اور یُس یہِ وسالت أمِس چھُ اَمہِ ساتہٕ یہِ خٲرات کران، صدقہٕ کران، اللہ تعالیٰ سٕنٛدِس مشیتس تحت ملک الموت چھُ پنُن سورُے پروگرام منسوخ کران، اور سُہ چھُ أمِس سۭتۍ یِوان تَمہِ آیہِ بکار، ییٚمہِ آیہِ آٹہِ منٛز کوٚڑُکھ مس وال نٮ۪بر، پوشہِ منٛز کوٚڑُکھ، یا پوشس دِکھ دٕنن، اَتھ پیوٚو یہِ حظ یہِ پٔتٕر ؤسۍ یا مُشُک درٛاو اَمہِ منٛز، اَمہِ ساتہٕ چھا تگان بوزُن؟ یہِ کوٗتاہ سہل عمل چھُ آسان۔ فرمووُکھ صدقہٕ کِس وننس پٮ۪ٹھ، صدقہٕ کِس بیانس پٮ۪ٹھ، صدقہٕ کِس یتھ حظ یہِ وساطتس پٮ۪ٹھ، شفاعتس پٮ۪ٹھ، ملک الموت چھُ أمِس سۭتۍ نرمہِ آیہِ پیش یِوان۔ اور بیٛاکھ رِوایت چھِ ییٚمہِ آیہِ، فرمووُکھ، صُبحٲے ییٚلہِ اِنسان چھُ وۄتھان، أہنٛدِس برٛانٛدس پٮ۪ٹھ چھُ یِوان خۄدایہِ سٕنٛدِ طرفہٕ رحم تہِ، خۄدایہِ سٕنٛدِ طرفہٕ قہر تہِ، سلامہِ۔ صُبحٲے کیٛاہ چھُ یِوان؟ رحم تہِ چھُ صُبحٲے برٛانٛدس پٮ۪ٹھ واتان، سلامہِ، قہر تہِ چھُ صُبحس واتان۔ اگر اتہِ أنٛدرٕ ٲسۍ ؤتھمٕتۍ یِم تہٕ آسان نٮ۪مازِ گُزارا، آسان نٮ۪ماز آسٮ۪کھ پٔرمٕژ وغیرہ، آسٮ۪کھ اصل پٲٹھۍ بُتھ وُتھ چھوٚلمُت، خۄدایس زارٕ پارا کوٚرمُت، تہٕ رحم چھُ بیٚہوان أتی، یہِ چھُ دپان، نیٖرِو نٮ۪بر، وَلہٕ یِمن کرو مُصافحہ۔ اتہٕ نتہٕ اگر میٲنۍ پٲٹھۍ ٲسۍ یِم آسان وۄنۍ لیفہِ تلے کھٔج پٲٹھۍ ہیوٚر ہیوٚر کھالان اتھ لیفہِ، ہُپٲرۍ چھِ اوراد تہِ چلان، ہُپٲرۍ چھُ داے صُبح تہِ چلان، تہٕ یِم چھِ أنٛدرٕ کنہِ وُنہِ شیٚنٛگتھٕے، سٲری مٲلۍ پوٚتھٕر چھِ وُنہِ شیٚنٛگتھٕے، یِم ٲسۍ کالہٕ ژیر تام ٹی وی وٕچھان، یِم چھِ وُنہِ شیٚنٛگتھٕے۔ یہِ رحمت چھِ گیٹہٕ پٮ۪ٹھے واپس پھیران، یہِ قہر چھُ روزان أتی دروازس پٮ۪ٹھ، دپان چھُ، ؤلِن ؤتھِن، از تارکھ فِکرِ گاز کٔہۍ چھِ۔ کتھ کِس چوکھٹ پے؟ ییٚتٮ۪تھ یُتھ أنٛدرٕ ماحول آسہِ، رحمس لایق آسہِ ماحول، تہٕ رحم چھُ بیٚہوان دروازس پٮ۪ٹھ۔ شہامتس لایق آسہِ تہٕ شہامت چھِ بیٚہوان دروازس پٮ۪ٹھ۔ مگر فرمو رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، اگر وۄنۍ یِمن أنٛدرِمٮ۪ن تگہِ، یہِ چھُ امیُک لُبِ لباب چھُ، یِم کرن کینٛہہ صدقہٕ خٲرات، یہِ شہامت چھِ وۄتھان برٛانٛدٕ پٮ۪ٹھ، دپان چھِ، وۄنۍ چھَنہٕ میٲنۍ کٲم ییٚتہِ، وۄنۍ چھَنہٕ میٲنۍ کٲم۔ یعنی شہامتس چھُ صدقہٕ بُتھِ نیران، شہامتس چھُ یہِ صدقہٕ کرن وول وۄنۍ نماز گُزار چھا یا بے نماز چھا، تتھ گوٚو الگ سزا تہٕ جزا۔ نماز نہیں پڑھی، تتھ ترٛایہِ نہٕ پروردگار صدقہٕ سۭتۍ یلہٕ کینٛہہ۔ نماز نہیں پڑھی، اس پہ تو الگ سزا ہے۔ مگر کم از کم یِمو کوٚر خٲرات، یِمو کوٚر صدقہٕ، یہِ شہامت چھِ وۄتھان، دپان چھِ، اب میری یہاں پہ جگہ نہیں ہے۔ توے فرمو نا رسول رحمت صلی اللہ علیہ وسلمو، فرمووُکھ، جاہل سخی خیر و افضل من عابد بخیل۔ نماز گزار کنجوس سٕنٛدِ کھۄتہٕ چھُ خۄدایس پسند سُہ سخی، اگر سُہ کمٕے تہِ آسہِ عمل کران۔ سخاوت چھِ پر، الصدقۃ رد البلاء۔ یہِ چھِنا ونان سخاوتس چھِ، صدقس چھِ، خٲراتس چھِ پر، الصدقۃ رد البلاء۔ یہِ فرمو رسول رحمت صلی اللہ تعالیٰ علیہ، فرمووُکھ، الصلاۃ برہان، ایمانٕچ نشٲنی چھِ نماز، ییٚمۍ نماز پٔر أمِس ؤنۍزیو یہِ چھُ مومن۔ دوٚیِم، والصیام جنۃ، روزٕ چھو جہنمس بُتھِ ٹھوٚر، یہِ دِم نہٕ اور پکنہٕ، یہِ چھِ ڈال۔ فرمووُکھ، والصدقۃ، یُس وۄنۍ یہِ صدقہٕ ہور، یہِ بچو، یہِ ہسا چھُ، فرمووُکھ، تقضی خطیئۃ، فرمووُکھ، صدقہٕ تہٕ خٲرات چھُ یِم تہِ أمِس خطا نسیان آسن گٔمٕتۍ، بیٚیہِ یِم تہِ أمِس بلایہِ پٮ۪ٹھٕ زاگان آسن، تِمن سارنٕے چھِ ٹھوٚر بنان۔ خطا چھِن کٔرمٕتۍ، یِم تہِ چھِ مِٹان، اور بلایہِ چھِ آمژٕ، یِم تہِ چھِ دوٗر گژھان۔ کَمہِ سۭتۍ؟ صدقہٕ تہٕ خٲراتہٕ سۭتۍ۔ بوٗزتو ٹاٹھیو، دۄن ترٛٮ۪ن مِنٹَن کَرو، یَتھ اوس بیٚیہِ تہِ آسہِ کینٛہہ حدیث مُبارک، مگر کچھ باتیں اور کرنی ہیں۔ یِم چھِ وۄنۍ زٕ ژور چیٖز، یِم یَتھ ماہِ صیامَس منٛز اَسہِ شریعت حُکُم چھُ کَران۔ اَکھ گوٚو گۄڈٕنِچ زکوٰۃ، اَکھ گٔے گۄڈٕنِچ، زورٕ ؤنِو، تُہۍ بوٗزِو وۄنۍ کَتھ۔ دوٚیِم گوٚو صدقے فطر، دوٚیِم گوٚو، ترٛیٚیِم گوٚو فدیہ، ترٛیٚیِم گوٚو فدیہ، زورٕ پَہَن ؤنِو۔ ژوٗرِم گوٚو کفارہ۔ کٔژ چیٖز چھِ یِم؟ ژور چیٖز۔ بوٗزتو، یِم چیٖز چھِنہٕ باؤنڈڈ ماہِ صیامس منٛزٕے کینٛہہ۔ ماہِ صیامس منٛز چھُ اَکُے چیٖز باؤنڈ، سُہ گوٚو صدقے فطر۔ یہِ چھُ عیٖز نٮ۪مازِ برونٛٹھ برونٛٹھ ادا کرُن۔ عبداللہ بن عباس فرماوان، فرض رسول اللہ صلی اللہ تعالیٰ علیہ وسلم زکوٰۃ الفطر۔ رسول رحمت صلی اللہ علیہ وسلمو کوٚر اُمتس پٮ۪ٹھ صدقے فطر فرض۔ صدقے فطر کیٛاہ چھُ اَسہِ پٮ۪ٹھ؟ فرض چھُ اَسہِ پٮ۪ٹھ صدقے فطر۔ کٔمِس پٮ۪ٹھ؟ فرمووُکھ رسول رحمت صلی اللہ علیہ وسلم، کوٗتاہ؟ صاع تمرۃ، اکھ صاع کھٔزرن ہُنٛد۔ یِم چھِ کم و بیش بنان لگ بگ 4 کِلوٗ تامَتھ آسان یِم بنان، تَمہِ کھۄتہٕ کمٕے۔ تہٕ یا جو، اَتھ تہِ چھُ 4 کِلوٗ، یعنی صاع، اکھ صاع، 4 کِلوٗ کم از کم۔ تہٕ چوٗنٛکہِ اَمیُک مقدار چھُ وۄنۍ شریعتن زمان کہِ اعتبار، سانیو علماہو زمان کہِ اعتبار چھُ شریعتن اتھ تھوڑا بہت ترٲومٕژ یلگی، کہِ چوٗنٛکہِ تتہِ سا اوس عربس منٛز کھٔزرن ہُنٛد اوس یا یِمن ہُنٛد اوس تتہِ مزاج، تِم ٲسۍ أتھۍ پٮ۪ٹھ کٲشِر پٲٹھۍ گُزر بسر کران، تِم ٲسۍ امے لحاظہٕ دِوان صدقے فطر۔ تہٕ شریعت چھُ ونان، سٲنۍ علماء چھِ ونان، یتھ ریجنس منٛز، یتھ جٲے ییٚمہِ چیٖزُک معموٗل آسہِ کھٮ۪نس چٮ۪نس منٛز، تتٮ۪تھ گژھِ تمے مُطابق صدقے فطر مقرر یُن کرنہٕ۔ یہِ مقدار چھُ یِہوٚے، ٹھیٖک؟ أسۍ چھِ یِوان تَتھ جایہِ، أسۍ چھِ یِوان تَتھ جوگرافِکل ایریاہَس اندر، ییٚتہِ چھِ أسۍ کھٮ۪وان بَتہٕ یا ژوٚٹ کھٮ۪مو، ٹھیٖک چھا؟ بَتہٕ چھِ أسۍ کھٮ۪وان ییٚتہِ، ٹھیٖک؟ بَتہٕ کَتھ پٮ۪ٹھ چھُ؟ تَمِچ بُنیاد چھِ توٚمُل، ٹھیٖک چھا؟ توٚملَس کیٛاہ چھِ ریٹ؟ تہٕ توٚملَس کیٛاہ؟ اَکھ گوٚو گاٹھٕ ریٹ، سُہ گوٚو سبسڈی دار نہ، گاٹھٕ نٮ۪بر، پرٛایویٹ توٚملَس کیٛاہ آسہِ ریٹ؟ تَمے مُطابِق دِمو أسۍ یہِ، یہِ آسہِ اَمہِ ساتہٕ، تَمے مُطابِق گژھِ اَسہِ پٮ۪ٹھ صدقے فطر لاگوٗ۔ أسۍ کیٛاہ چھِ ییٚتہِ توٚمُل کھٮ۪وان اور توٚملٕچ ریٹ کیٛاہ چھُ؟ اگر کٲشرِ حساب نِمو، تَتھ آسہِ اَکھ، پٲرمہِ حساب نِمو، تَتھ آسہِ بیٛاکھ۔ تہٕ عموٗماً چھُ وۄنۍ ییٚتہِ پٲرمُے استعمال کران تہٕ علماء تہِ چھِ دِوان أتھۍ پٮ۪ٹھ فتوا۔ یہِ اَمہِ ساتہٕ 4 کِلوَن، تُہۍ تہِ ؤنِو، یہِ اَمہِ ساتہٕ 4 کِلوَن ریٹ آسہِ، تہِ گژھِ صدقے فطر مُقرر۔ یُس وۄنۍ یہِ اَمہِ وقتہٕ صدقے فطر مُقرر گوٚو، اَتھ پٮ۪ٹھ چھُ ترٛٮ۪ن چیٖزَن ہُنٛد انحصار۔ کٔژَن؟ تُہۍ تہِ ؤنِو۔ صدقے فطر کیٛاہ چھُ؟ یہِ حظ یہِ، أسۍ کرو توٚملٕچ کَتھ، 4 کِلوٗ توٚملَس کیٛاہ ریٹ واتہِ؟ یہِ گٔے نا فِگر اَمہِ ؤری مُقرر؟ یہِ چھُ أکِس نفرَس 4 کِلوٗ، ٹھیٖک چھا؟ ٹھیٖک۔ تہٕ اَمہِ پَتہٕ چھُ ترٛٮ۪ن چیٖزَن اَتھ پٮ۪ٹھ انحصار۔ اَکھ گوٚو فدیہِ، فدیہِ تہِ چھُ أتھۍ ریٹَس پٮ۪ٹھ دیُن۔ بیٛاکھ گوٚو کفارہ، کفارہ تہِ چھُ أتھۍ ریٹَس پٮ۪ٹھ دیُن۔ تہٕ بیٚیہِ گوٚو یِہوٚے پَنُن صدقے فطر۔ یعنی کٲشِر پٲٹھۍ، تۄہہِ چھُنہٕ وۄنۍ صدقے فطر دیُن، وۄنۍ کَمہِ ریٹ حساب چھُ دیُن؟ مفتی اعظمَن دوٚپ 60 رۄپیہِ گوٚو مُقرر۔ تہٕ ییٚلہِ أسۍ اَتھ ریٹ چھِ أسۍ کَڑان، یہِ چھُ واتان برابر توٚتُے چھُ واتان۔ وۄنۍ چھُ تۄہہِ دیُن سارنٕے، کٔمِس کٔمِس؟ حُرِّن، عبدٍ و حُرٍّ۔ بنٛد چھا، یعنی غلام چھا یا آزاد چھا؟ زکاتس منٛز چھُ، غلامس چھنہٕ زکات، ییٚتٮ۪تھ چھِ، نہ سا، غلام چھا یا آزاد چھا؟ ذکرٍ و انثیٰ، مرد چھا یا صغیرٍ و کبیرٍ، لۄکُٹ بچہِ چھا امے ساتہٕ زامُت، ژٔنٛدرِ برونٛٹھ برونٛٹھ، یا بُڈٕ چھا؟ سارنٕے چھُ شاہ کون چھُس کھسان تہٕ توٚپتہٕ چھُ صدقے فطر دیُن۔ یہِ چھُ یِمن سارنٕے صدقے فطر دیُن۔ کوٗتاہ چھُ نفرس دیُن؟ تُہۍ تہِ ؤنِو سٲری۔ 60 رۄپیہِ چھُ نفرس دِنۍ۔ أکِس أکِس نفرس چھِ دِنۍ 60 60 رۄپیہِ۔ ٹھیٖک۔ اَمہِ پتہٕ پٔکِو برونٛٹھ۔ فدیہِ۔ یُس اِنسان نہٕ روزٕ ہیٚکہِ تھٲیِتھ کینٛہہ، ؤنِو زورٕ، یُس اِنسان نہٕ روزٕ ہیٚکہِ تھٲیِتھ کینٛہہ، روزٕ نہ تھاونس چھِ زٕ صوٗرتہٕ۔ یا چھُ یہِ تیُتھ بٮ۪مار، یتھ بٮ۪مارِ منٛز أمِس ڈاکٹرن ووٚن، اگر سا ژٕ روزدر روزکھ، ژےٚ گژھی امہِ سۭتۍ واتی تکلیٖف، ژٕ مہ تھاو آز روزٕ کینٛہہ، ییٚلہِ ژٕ ٹھیٖک گژھکھ پتہٕ تھاو روزٕ۔ یِتھِس بٮ۪مار، یہِ بٮ۪مار ہیٚکہِ نہٕ فدیہِ دِتھ، أمِس چھُنہ ٹھیٖک گژھنُک چانس، أمِس چھُنہ ٹھیٖک، یہِ ہیٚکہِ نہٕ فدیہِ دِتھ کینٛہہ۔ ییٚمہِ دۄہ یہِ ٹھیٖک گژھِ، یہِ کیٛازِ گوٚو نہٕ 2 وُہٕرۍ، 4 وُہٕرۍ، 5 وُہٕرۍ، 10 وُہٕرۍ، 20 وُہٕرۍ، 30 وُہٕرۍ ٹھیٖک؟ جلال الدین، یہِ کیٛازِ گوٚو نہٕ 30 وُہٕرۍ ٹھیٖک؟ أمِس چھِ یِم روزٕ دَرنہِ دۄہَس بدلہٕ اَکُے دۄہ۔ کیٛازِ أمۍ ما چھِ پانَے پھٕٹرایمٕژ؟ دۄہَس بدلہٕ اَکُے دۄہ۔ یعنی ییٚمِس بٮ۪مارَس چانسٕز چھِ ٹھیٖک گژھنَس، تٔمِس ووٚن ڈاکٹرن، آز مہٕ روز روزدر۔ ڈاکٹر سٕنٛدِس وننس پٮ۪ٹھ ہیٚکہِ سُہ عمل کٔرِتھ، ییٚلہِ ڈاکٹر پۄختہٕ آسہِ۔ عام پٲٹھۍ نہٕ کمپاوڈر ومپاوڈر ہیٚکہِ نہٕ شریعت کٮ۪ن معاملن منٛز مداخلت کٔرِتھ کینٛہہ۔ ییٚلہِ ڈاکٹر پوٗرٕ تجسس کرِ، پتہٕ دپٮ۪س، "نا، ژےٚ واتی تکلیٖف۔" تُہنٛدِس وننس پٮ۪ٹھ ہیٚکہِ سُہ روزٕ لیٹ کٔرِتھ، ییٚلہِ تٔمِس چانس، ہاں، اگر نہٕ تٔمِس چانس چھُ ٹھیٖک گژھنس کِہیٖنۍ۔ تُہۍ تہِ ؤنِو حظ، تُہۍ، اَمہِ تہِ حظ روزِو کتھ یاد۔ اگر نہٕ تٔمِس چانس چھُ ٹھیٖک گژھنس کینٛہہ، کرٛانِکل ڈِزیٖز منٛز چھُ سُہ مُبتلا، دٲیمی دٲدِس منٛز، یعنی یتھ نہٕ پتہٕ علاجا چھُ، تہٕ اگر روزدر روزِ تتھ دٲدِس منٛز، سُہ زیٹھٮ۪س۔ اگر نہٕ روزِ تہٕ یپٲرۍ چھُنہٕ ٹھیٖک گژھنُک تہِ چانس کٕہٕنۍ۔ أمِس چھُ شریعتن دوٚپمُت، ہے، ژٕ بٔرزِ نہٕ پرواے، یہِ امہِ ؤریہِ صدقے فطر مُقرر گوٚو، ژٕ دیٖزِ 30 یا 29 دۄہن بدلہٕ یِہوٚے صدقے فطر۔ ٹھیٖک چھا؟ اگر 30 آو رٮ۪تھ، أمِس کیٛاہ چھُ کرُن وۄنۍ؟ ییٚمہِ ؤریہِ 60 ضربِ 30۔ اگر وۄنۍ 100 رۄپیہِ آسہِ ہا گوٚمُت، 100 ضربِ 30۔ اگر 29 آو رٮ۪تھ، 30۔ پنُن صدقے فطر گوٚو پتہٕ الگ۔ یہِ گوٚو روزن ہُنٛد بدل، پنُن صدقے فطر۔ اگر وۄنۍ 29 آو، کٔژ صدقے فطر چھِس؟ 30 برابر۔ اگر وۄنۍ 30 آو، 31 صدقے فطر چھِ أمِس دِنۍ۔ مگر اتھ چھُ یاد تھاوُن، عام دٲدِس نہٕ، کتھ دٲدِس؟ یتھ نہٕ علاج آسہِ، ٹھیٖک چھا؟ اور اگر نہٕ علاج آسٮ۪س، مگر روزدر ہیٚکہِ روٗزِتھ۔ مثلاً کانٛہہ شُگر پیشنٹ چھُ تیُتھ، سُہ چھُ روزدر ہٮ۪کان روٗزِتھ۔ ٹھیٖک، پرواے چھُنہٕ، تٔمِس چھُنہٕ، سُہ ہیٚکہِ نہٕ تیٚلہِ فدیہ دِتھ، تٔمِس چھُ روزدر۔ وۄنۍ چھُ تیُتھ کانٛہہ شُگر پیشنٹ، أمِس چھِ تِژھ کنڈِشن، یہِ چھُنہٕ ہٮ۪کان روٗزِتھٕے کینٛہہ، یپٲرۍ ما چھُ شُگر ٹھیٖک تہِ گژھان، یہِ ہیٚکہِ تھٲیِتھ۔ مگر اگر أمِس زندگی منٛز کُنہِ ساتہٕ شُگر ٹھیٖک گوٚو، أمِس چھُ روزٕ دَرنہِ۔ یہِ تھٲیزیو یاد، أمِس چھُ روزٕ دَرنہِ۔ یِتھَے پٲٹھۍ پریشر چھُ یا سُہ مِرگی وغیرہ یا باقٕے یِم دٲدۍ ہٮ۪کَن ؤنِتھ ڈاکٹر، یَتھ ہٮ۪کہِ نہٕ۔ اَمہِ پَتہٕ گوٚو بیٛاکھ شیخِ فٲنی۔ شیخِ فٲنی گوٚو بُڈٕ۔ أمِس چھُ شریعتن ترٛوومُت أکِس کنڈِشنہِ پٮ۪ٹھ یَلہٕ یی۔ اگر سا ژےٚ روزٕ تھاونہٕ سۭتۍ تکلیٖف واتی، چکر یی، وۄنۍ چھُنہٕ حظ گژھان کانٛہہ بُزرگی منٛز آسہِ تیوٗت بٮ۪مار، یہِ حظ کمزور کانٛہہ، اگر یہِ روزٕ تھایہِ، أمِس کیٛاہ گژھِ؟ چکر یِیَس وغیرہ۔ أمِس چھُ شریعتن ترٛٲومٕژ رِلیکزیشن، أمِس چھُ آمُت وَننہٕ، پرواے چھُنہٕ کینٛہہ، ژٕ دِ یِمو روزو بدلہٕ فدیہِ۔ أمِس تہِ کیٛاہ چھُ دیُن؟ اَمے حساب۔ أمِس چھُ دۄہس بدلہٕ دۄہے دیُن، دۄہس بدلہٕ اکھ صدقے فطر دیُن۔ ٹھیٖک؟ کٔمِس؟ تٔمِس بُزرگس۔ اتھ منٛز چھُ یِوان رِلیکزیشن، اگر کانٛہہ، یہِ چھُنہٕ حظ یہِ موج بیٚنہِ وغیرہ، تٔمِس چھُ رِلیکزیشن، مگر تٔمِس چھُ پتہٕ حُکُم، سُہ تھایہِ اتھ منٛز، تٔمِس چھُ پتہٕ ٹایم میلان، سُہ ہیٚکہِ تتھ منٛز پتہٕ روزٕ تھٲیِتھ۔ ہاں، اگر تٔمِس وۄنۍ تِژھ کنڈِشن چھِ، سۄ چھَنہٕ ہٮ۪کان پتہٕ روزٕ تھٲیِتھ تمہِ پتہٕ تہِ کِہیٖنۍ۔ مثلاً تَمہِ آیہِ چھُ آسان کٲنٛسہِ گوٚمُت، اَکہِ دۄیہِ لَٹہِ آسان آمُت آپریشن وغیرہ، پَتہٕ زیادٕ آسان بِچٲرِس پرابلم گٔمٕژ، تٔمِس تہِ چھِ یہِ رِلیکزیشن تیٚلہِ میلان، ییٚلہِ تٔمِس ڈاکٹر وَنہِ، "نہ سا، ژےٚ تہِ گژھی وۄنۍ پرابلم اَمہِ پَتہٕ"، ٹھیٖک، اس کے لیے بھی ریلیکسیشن ہے۔ تہٕ ییٚتٮ۪تھ تھٲیِو تُہۍ یُتُے یوت یاد، بٕڈٕ سٕنٛدِ خٲطرٕ چھُ، ییٚلہِ یہِ بٕڈٕ تیوٗت بٮ۪مار چھُ، یہِ ہیٚکہِ نہٕ روزٕ تھٲیِتھ کِہیٖنۍ، تہٕ یَپٲرۍ چھُنہٕ أمِس وۄنۍ ٹھیٖک گژھنَس تہِ چانسز کہِ یہِ چھُ دۄہ کھۄتہٕ دۄہ بُڈوُنُے، سوروُنُے آفتاب۔ أمِس چھُ اَمہِ بدلہٕ کیٛاہ دیُن؟ ؤنِو زورٕ۔ فدیہِ۔ فدیہِ کیٛاہ چھُ أمِس دیُن؟ 60 60 رۄپیہِ چھِ أمِس فی کُنہِ دۄہ دِنہِ۔ ٹھیٖک چھا؟ آیہِ یہِ کَتھ سمجھ؟ یہِ گوٚو فدیہِ۔ اَمہِ پَتہٕ گوٚو کفارہ۔ پٔتِم تھاوان مےٚ کُن توجہ، کَتھ بوٗزِو۔ اَتھ چھِ وَنان فدیہِ۔ فدیَس چھُ حُکُم أکِس روزَس بدلہٕ اَکھ صدقے فطرٕ۔ بیٛاکھ گوٚو کفارہ۔ کفارہ مطلب کیٛاہ گوٚو؟ کانٛہہ ہیٚکیٛاہ روزدَر روٗزِتھ؟ وَن سا۔ کانٛہہ؟ تُہۍ ؤنِو، کانٛہہ؟ مگر أمۍ کٔر پَنٕنۍ من مٲنی، یہِ روٗد نہٕ روزدَر۔ ٹھیٖک؟ یا تیُتھ جواز کوٚرُن پیش، یَتھ جوازَس پٮ۪ٹھ نہٕ روزٕ آسہِ معاف، یعنی أمۍ دوٚپ، "بہٕ چھُس بٮ۪مار"، أمۍ تھایے نہٕ روزٕ، ییٚلہِ کہِ یہِ روزٕ ہیٚکہِ ہا تھٲیِتھ، أمۍ تھایہِ نہٕ روزٕ، گوٚو أمِس ما چھُ جواز روزٕ پھٕٹراونَس؟ أمۍ کٔر پَنٕنۍ من مٲنی۔ الغرض، مےٚ کُن تھٲیزیو تُہۍ جوانو یاد، ییٚمۍ اِنسانَن، ییٚمۍ جوانَن، مرد ٲسۍتَن، خاتوٗن ٲسۍتَن، ییٚمۍ روزٕ دۄہ پھٕٹرو، ییٚلہِ کہِ أمِس رۄخصت اوس نہٕ، ییٚلہِ کہِ أمِس اجازت اوس نہٕ شریعت کہِ طرفہٕ کہِ ژےٚ چھے روزٕ پھٕٹراونہِ، أمۍ کوٚر پنٕنۍ من مٲنی، یا أمِس اوس نہٕ شریعتُک جواز، أمۍ کوٚر لٹر مستی، أمۍ پھٕٹرو روزٕ دۄہ، أمۍ پھٕٹرو روزٕ دۄہ۔ أمِس پیوٚو وۄنۍ زندگی منٛز کُنہِ ساتہٕ یاد، دوٚپُن، "ہے، مےٚ چھُ پھلٲنۍ دۄہ کوٚرمُت اَتُر، ییٚلہِ بہٕ پگاہ وۄنۍ خۄدایَس نِش لگہٕ، یِم چیٖز چھِ سٲری تَتہِ گٔنٛزرٲیِتھ، مجھے تو وہاں پہ عذاب کا منہ دیکھنا پڑے۔" چھُنہٕ حظ منٛزٕ کٲنٛسہِ پٮ۪وان ژٮ۪تَس، پَتہٕ چھُ پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ نٲدِم سپدان۔ أمِس چَلہِ نہٕ، یہِ کَرِ أنٛدرٕ کَنۍ توبہٕ استغفار، دَپہِ، "توبہٕ کر دِم، توبہٕ کر دِم، توبہٕ کر دِم"، تہٕ مۄکلیو یہِ پٔتِم کارخانہٕ أتی۔ نہ، أمِس چھُ نَکھٕ والُن۔ چھُنہٕ حظ، أسۍ چھِ دَپان، عفو کٔرۍ پٔتمٮ۪ن گۄناہ۔ گۄناہَن گوٚو تِمنٕے عفو، یِم نہٕ قرض آسَن۔ اگر کٲنٛسہِ آسہِ لین دین، سُہ چھُ گۄڈٕ نَکھٕ والُن۔ یہِ گٔے شریعتٕچ لین دین، یہِ تہِ گٔے نَکھٕ والٕنۍ۔ اَمہِ پَتہٕ گوٚو توبہٕ۔ توبہٕ کر دِم، توبہٕ کر دِم سۭتۍ گژھِ نہٕ یہِ معاف کینٛہہ۔ ہاں، استغفر اللہ، استغفر اللہ سۭتۍ گژھِ نہٕ یہِ معاف کینٛہہ۔ یہِ چھُ نَکھٕ والُن۔ نَکھٕ کِتھ پٲٹھۍ والہِ؟ أمِس چھُ شریعتَن منٛز سزا تھوٚومُت۔ یُس سا تَتہِ اوسُے سزا، سُہ کَرو معاف، مگر تَمہِ سزا بدلہٕ چھُ ییٚتیُک سزا رَٹُن۔ ییٚتیُک سزا چھُے واریاہ کم، تَتیُک سزا آسی واریاہ زیادٕ۔ ییٚتیُک سزا کیٛاہ چھُ أمِس روزٕ پھٕٹراوَن وٲلِس تھوٚومُت شریعتَن؟ أمِس چھُ یا تہِ دِنۍ أکِس أکِس دۄہَس، وَن سا زورٕ، 60 60 صدقے فطر۔ وَن سا۔ أکِس دۄہَس کٔژ چھِ ضرب کَرٕنۍ؟ أکِس دۄہَس کَرٕنۍ 60۔ پَتہٕ کیٛاہ چھُس بَنان یہِ؟ کُل رٮ۪تَس کیٛاہ، 30 دۄہَن کیٛاہ بَنٮ۪س؟ أمِس چھُ مکان ژھٕنُن کٕنِتھ تہٕ والُن نَکھٕ۔ ٹھیٖک حظ؟ أمِس چھُ زٔمیٖن کَنال سیوٚدُے کٕنُن۔ وۄنۍ چھُ شریعتن دوٚپمُت، اگر نہٕ وۄنۍ زٔمیٖن کَنال ہٮ۪کَکھ کٕنِتھ، تیٚلہِ گوٚو بدل صوٗرت۔ أکِس أکِس دۄہَس بَر سا ژٕ 60 60 دۄہ روزٕ۔ کٔژ؟ مگر شرط چھُ ییٚمہِ آیہِ، اگر منٛزباگ اکھ دۄہ پھُٹُے نا 60 دۄہن منٛز، نَیہِ چھی 60 بَرٕنۍ۔ کٹاٹھیا، بوزو کتھ۔ اکھ دۄہ، یہِ چھُ قرآن، یہِ چھُنہٕ مےٚ کٲشِر پٲٹھۍ حظ ووگرٕچ کتھ کینٛہہ، اتھ ہیٚکِو تُہۍ دٔپِتھ، "تَتہ یارٕ، ژٕ کیٛاہ چھُکھ وَنان یہِ؟" ٹھیٖک؟ 60 دۄہن چھَس تیٚلہِ روزٕ تھاونہِ، یا چھُس مکان ژھُنُن کٕنِتھ تہٕ یہِ والُن پٔتِم، کیٛازِ أمِس آسہِ نا، أمۍ آسان رٮ۪تہٕ وٲدۍ ژھٕنمٕتۍ اوٗرۍ بٔرِتھ۔ یہِ چھُ مۄکلاوُن قٕصَے تیٚلہِ ییٚتہِ، نَتہٕ چھُ تَتہِ پَتہٕ ژالنٕے چھے وُزمل تہٕ ترٛٹَے، ٹھیٖک؟ تہٕ تِم وُزمل تہٕ ترٛٹھ چھِ واریاہ مُشکِل۔ ییٚتہِ چھُنہٕ سُہ یہاں کا عذاب کینٛہہ نا، یہ کچھ نہیں ہے۔ یہِ تھٲیزیو یاد، ٹھیٖک؟ تہٕ یا چھُ 60 دۄہَن روزُن، أکِس أکِس دۄہَس چھُ 60 60 دۄہَن روزُن پیہم روزدار۔ اور ناگہاں ایک دن ہو گیا تو پھر سے یہ چیزیں، نہ دَپہِ ہے آز روز نہٕ کینٛہہ، پگاہ کٲلۍ کٮ۪تھ کرو، یہِ لاگہِ یِتھ پٲٹھۍ۔ نہیں، شریعت نے یہ بطور سزا اس کو رکھا ہے۔ أمِس چھُ کفارہ دیُن۔ کفارہ مطلب گوٚو أکِس دۄہَس دِنۍ 60 صدقے فطر۔ 60 صدقے فطر۔ تہِ کیٛاہ مطلب گوٚو؟ ییٚمہِ ؤری گٔے 80 رۄپیہِ، أکِس دۄہَس کیٛاہ چھُ؟ 60 ضرب کرُن، 80 ضربِ 60 أکِس دۄہَس، ضربِ پتہٕ 30۔ ٹھیٖک، یہِ گوٚو کفارہ۔ اگر نہٕ کفارہ، تیٚلہِ گوٚو کرُن ییٖژ ہن، یہِ گوٚو روزدَرا روزُن، 30 دۄہَن گوٚو، یہِ حظ 60 دۄہَن گوٚو پیہما روزدَر روزُن، مۄکلیو اکھ دۄہ، پتہٕ گوٚو بیٛاکھ دۄہ تہٕ بیٚیہِ پتہٕ ہیٚکہِ منٛزٕ باگ، ییٚلہِ أکِس دۄہَس گژھن نا 60 دۄہ، تَمہِ پتہٕ ہیٚکہِ گیپ دِتھ۔ أکِس دۄہَس گٔے 60 دۄہ، اَمہِ پتہٕ ہیٚکہِ گیپ دِتھ۔ کۭژاہ گیپ دِتھ پانَس، پتہٕ دَپہِ بیٚیِس دۄہَس بیٚیہِ 60 دۄہ، ٹھیٖک، پتہٕ ہیٚکہِ بیٚیہِ تہِ گیپ دِتھ۔ یعنی اکھ دۄہ چھُ أمِس کٔژ دۄہ؟ 60 دۄہ چھُ أمِس اکھ دۄہ مُجرا۔ اَتھ چھُنہٕ منٛزٕ باگ ناگہاں کانٛہہ۔ اگر اکھ دۄہ پھُٹرووُن، زَن تہٕ پھُٹروو أمۍ دۄہ۔ ٹھیٖک، اس لیے یہِ گوٚو صدقے، اَتھ چھِ وَنان کفارہ۔ بیٛاکھ گوٚو زکوٰۃ۔ بوٗزتو، زکوٰتَس پٮ۪ٹھ وَنہٕ بہٕ کَتھٕ زٕ تہٕ نیرِ، ترٛاوو۔ کیٛازِ کانٛہہ کانٛہہ چھُ آسان تہِ، سٲری ما چھِ میٛٲنۍ پٲٹھۍ آسان ہوٚڑ موٚڑ کٔرِتھ تہٕ وال اوٚتھ یٔڑ منٛز۔ ٹھیٖک چھا؟ تہِ چھِ نفرات۔ ژورَن چیٖزَن چھِ زکوٰۃ دِنۍ۔ کَتھ حظ روٗزِوٕ یاد؟ ژورَن زکوٰۃ دِنۍ۔ اَکھ گوٚو سۄنَس، بیٚیہِ گوٚو چاندِ، رۄپَس حظ، سِلوَر، بیٚیہِ گوٚو مالِ تجارت، تہٕ بیٚیہِ گٔے رۄپَے، کرنسی۔ یِمَن ژورَن چیٖزَن۔ سۄن تہٕ رۄپھ۔ سۄن ییٚلہِ أکِس اِنسانَس نِش 7.5 تولہٕ آسَن، 7.5 تولہٕ چھِ بَنان شاید 75 گرٛام سۄن۔ ییٚمِس اِنسانَس نِش، موج ٲسۍتَن، بیٚنہِ ٲسۍتَن، 75 گرٛام سۄن آسہِ، پَتہٕ سۄ لاگان آسہِ یا موٗجوٗد آسہِ، سۄنَس تہٕ رۄپَس چھُنہٕ یہِ کینٛہہ، ہے، یہِ بہٕ لاگان چھُس، یی نہٕ اَتھ منٛز، نہ۔ یہِ لاگنہٕ خٲطرٕ چھا، نہ لاگنہٕ خٲطرٕ چھا، سۄن چھُ کٲنٛسہِ، پَتہٕ لٲگِتھ چھُ، یہِ تہِ چھُ أتھۍ منٛز، نہ لاگان چھُ، یہِ تہِ چھُ أتھۍ منٛز، سۄن تہٕ چٲنٛدۍ۔ ٹھیٖک، کٔژ گرٛام؟ 75 گرٛام۔ 75 گرٛام چھِ بَنان یِم۔ تہٕ پَتہٕ چھُ وٕچھِنۍ کرنٹ ریٹ کیٛاہ آسہِ گرٛامَس۔ آز چھِ کرنٹ ریٹ کم از کم گرٛامَس 13,000 رۄپیہِ۔ 13 ٹُو نِیَر ایباوُٹ، أسۍ وَنو 13,000۔ گوٚو، ییٚمِس نِش، تُہۍ تھٲیِو یاد، 75 گرٛام سۄن ییٚمِس نِش آسہِ، ماجہِ بیٚنہِ نِش یا مردَس نِش، أمِس چھُ دیُن اَمیُک 2.5 فیٖصدی۔ کٔژ فیٖصدی؟ 75 گرٛامَن چھُ وٕچھِنۍ 2.5 فیٖصدی کیٛاہ چھُ واتان، سُہ ریٹہِ حساب وٕچھا یا سۄنہٕ حساب وٕچھا، أمِس چھُ دیُن۔ اگر وۄنۍ کٲنٛسہِ 75 گرٛام کم چھُ، أمِس چھُنہٕ زکوٰۃ کھسان کِہیٖنۍ۔ اگر کٲنٛسہِ 75 گرٛام کم چھُ، أمِس چھَنہٕ زکوٰۃ کھسان۔ مگر تَتھ صوٗرتَس منٛز ییٚلہِ أمِس سۄنُے یوت چھُ، اگر أمِس سۄن چھُ مقدار کم، 75 گرٛام کم، مگر یَپٲرۍ چھَس بیٚیہِ کانٛہہ پراپرٹی، مثلاً رۄپھ چھُس کینٛہہ، رۄپَے چھَس نقد کینٛہہ، رۄپَے چھَس نقد کینٛہہ، مالِ تجارت چھُس کینٛہہ، تیٚلہِ گژھِ سُہ چیٖز گژھِ ہُتھ سۄنَس سۭتۍ ایڈ۔ تیٚلہِ گژھِ سۄنَس سۭتۍ۔ اگر نتہٕ سۄنُے یوت چھُ، بیٚیہِ چھُنہٕ کٕہٕنۍ چیٖز، تیٚلہِ کھسہِ نہٕ سۄنَس منٛز زکوٰۃ۔ اگر وۄنۍ 75 گرٛام چھُ، تیٚلہِ کھسہِ زکوٰۃ۔ یہِ اوس مےٚ ٲدی کران نفر اکھ فون، حضرت، اگر وۄنۍ کٲنٛسہِ 100 گرٛام چھُ، أمِس چھا 75 گرٛامن معاف تہٕ پتہٕ چھُ ہُم 50 گرٛام یِمن دیُن؟ مےٚ دوٚپُس، نسا، ییٚمِس 75 گرٛام چھُ، أمِس چھُ وۄنۍ سٲرسٕے دیُن۔ أمِس وۄنۍ یوٗتاہ چھُ تیوٗتاہ، أمِس چھُ سٲرسٕے۔ 75 گرٛام گژھن نہٕ گۄڈٕ معاف، ہُم 75 تُلوس تھوٚد، تَمہِ پَتہٕ دِمو، نہ، نہ، وۄنۍ چھُ سٲرسٕے دیُن۔ اگر کٲنٛسہِ 70 گرٛام چھُ، 72، 73، 74، کِہیٖنۍ کھسٮ۪س نہٕ۔ 75 گٔے، أمِس کھوٚت یہِ زکوٰۃ، أمِس کھوٚت زکوٰۃ۔ اگر کم چھُس، یَپٲرۍ کَرٮ۪س سۄ رۄپَے ایڈ، یۄس گَرِ چھَس۔ چاندِ چھُ 52.5 تولہٕ، ؤنِو سا جلدی جلدی۔ تِم چھِ بَنان 525 گرٛام۔ تِم چھِ بَنان 525 گرٛام۔ 825 رۄپیہِ چھُ آز ریٹ۔ شاید، پوٗرٕ چھُم نہٕ پَتہ، یہِ ما آسہِ، بہٕ کَرٕ نہٕ وۄنۍ ریٹ مٮ۪نشَن ییٚتٮ۪تھ کِہیٖنۍ۔ ییٚمِس نِش چٲنٛدۍ چھِ، آز چھَنہٕ چٲنٛدۍ آسان زیادٕ کینٛہہ، ییٚمِس نِش وۄنۍ آسہِ کُنہِ ساتہٕ یِمَن پرٛانٮ۪ن بُزرگَن وُزرگَن ما آسہِ کینٛہہ وٕنہِ اَتھ تِجوری منٛز کینٛہہ، تَتھ چھِ زکوٰۃ دِنۍ۔ أمِس چھُ 52.5 تولَن دِنۍ۔ اگر تَمہِ بۄن چھُ، تَتھ کھسہِ نہٕ کِہیٖنۍ۔ اگر اوٚتَتھ چھِ واتان، اَمہِ پَتہٕ کھسہِ 2.5 فیٖصدی أمِس زکوٰۃ۔ اگر وۄنۍ مقدار چھُس نہٕ کینٛہہ، کَمٕے چھُس، مگر یپٲرۍ چھَس بیٚیہِ کانٛہہ پراپرٹی، سُہ گژھٮ۪س پٕلس۔ آو اوٚتَتھ تام یہِ سمجھ تۄہہِ؟ اَمہِ پتہٕ گٔے مالِ تجارت۔ سۄنُک تہٕ رۄپُک آوا تۄہہِ حصہٕ؟ وۄنۍ چھُ اَتٮ۪تھ بیٛاکھ جلال الدین یہِ کَتھ تہِ۔ وۄنۍ چھُ لٔڑکَس آسان اوٚنمُت یِمو ہوریو کینٛہہ سۄن، تہِ گژھِ نہٕ رَٹُن کینٛہہ۔ وۄنۍ اگر وۄنۍ کٲنٛسہِ روٚٹمُت آسہِ، تہٕ وۄنۍ چھُ آسان أمِس لٔڑکَس پَنُن سۄن، ہُپٲرۍ چھُ أمِس آسان خاندارنہِ پَنُن سۄن، یِمَن ہُنٛد گژھِ نہٕ پٕلس کینٛہہ۔ یِمَن ہُنٛد گژھِ نہٕ پٕلس کینٛہہ۔ لٔڑکَس چھِ الگ، ہُمِس چھُ الگ۔ وۄنۍ دَپو ہے ہُمِس چھِ أڑۍ تولہٕ، أمِس چھِ أڑۍ تولہٕ، یِمو چھِ 75 بَنان۔ نہ، نہ، نہ۔ ییٚمِس گژھِ الگ 75 آسٕنۍ، ییٚمِس گژھن الگ۔ ہاں، اگر لڑکی پَنُن سۄن چھُ لٔڑکَس بخچومُت، تٔمِس چھِ تٔمِس ملکیت دِژمٕژ، یہِ ہسا گوٚو وۄنۍ ژےٚ، وۄنۍ کٔمِس نِش چھُ یہِ؟ وۄنۍ گوٚو نا یہِ پٕلس کٔمِس نِش؟ یہِ کٕہٕنٛز ملکیت بنے؟ لٔڑکہٕ سٕنٛز۔ لٔڑکہٕ سٕنٛز۔ وۄنۍ کھژِ أمِس اَتھ۔ لٔڑکس چھُنہٕ خاندارنہِ ہُنٛد زکوٰۃ وٲجِب کینٛہہ۔ لڑکی چھنہٕ خاندار سٕنٛز زکوٰۃ وٲجِب کینٛہہ، مگر اگر دی تہٕ ؤنِتھ دٔپِتھ پانہٕ ؤنۍ صلاح سمجھوتہٕ کٔرِتھ تہٕ ہیٚکہِ دِتھ۔ وۄنۍ چھُ آسان أمِس لڑکی یِم پَلو وَلو وغیرہ ہُہ یہِ یا ترٛام وغیرہ چھُ آسان، اَتھ کھسہِ نہٕ زکوٰۃ کینٛہہ۔ ییٚتی چھا؟ تُہۍ یہِ کَتھ بوٗزِو۔ پَلو چھِنہ أسۍ دِوان وردن وغیرہ، یہِ ٲسۍتَن گُٹھ، یہِ ٲسۍتَن لَچھَن منٛز تہِ، اَتھ کھسہِ نہٕ، یہِ لاگان ٲسۍتَن یا مَتہٕ لاگان، اَتھ کھسہِ نہٕ۔ ترٛام چھُ أمِس کینٛہہ، یہِ یوٗز أمۍ کوٚرمُت چھا یا نہ یوٗز کوٚرمُت چھُنہ، أمۍ چھُ الگ گَرٕ خٲطرَے تھوٚمُت یہِ، أمِس کھسہِ نہٕ اَتھ زکوٰۃ۔ صرف سۄن أمۍ لوگمُت چھا یا نہ لوگمُت چھا، اَتھ کھسہِ زکوٰۃ۔ آیہِ یہِ کَتھ۔ پٔکِو تُہۍ وۄنۍ مالِ تجارتَس پٮ۪ٹھ۔ مالِ تجارت مطلب کیٛاہ گوٚو؟ دُکاندار چھُ کانٛہہ یا کانٛہہ چھُ یہِ حظ یہِ کاربٲرۍ، أکِس چھِنہٕ حظ نۄم حضرت ییٚتٮ۪تھ، تُہۍ چھِو سٲری لگ بگ کاربٲرۍ، یِمَن چھُ کار وار چلان، اَتھ کارَس کٔرِنو پروردگار برکت۔ یُس یہِ اقتصٲدی حالت گٔے خراب، اللہ تعالیٰ کٔرِنو اَمہِ منٛز آزاد۔ کار چھُ آسان کٲنٛسہِ، اگر کٲنٛسہِ مالِ تجارت اوٚن، آز اوٚن تجارتہٕ خٲطرٕ کانٛہہ مال، برٛینٛٹھ ساس وٲلۍ أنۍ موچہِ، اگر ؤریَس أمۍ کَرورَس تہِ اوٚن نا، اَکہِ اَنٛدٕ چھُ اَنان، بیٚیہِ اَنٛدٕ چھُ یہِ مال نیران، أمِس کھسہِ نہٕ کٕہٕنۍ زکوٰۃ۔ ہاں، اگر أمۍ آز چھُ مال اوٚنمُت، أمِس گوٚو ؤری اَتھ مالَس أتی، یہِ مال رُکیو، کانٛہہ مال، کانٛہہ موچہِ، یہِ رُکیو أمِس ؤریَس، ؤری بعد چھِ أمِس اَتھ زکوٰۃ کھسان۔ ؤریَس اگر أمۍ گُٹھ تجارت کوٚر، تَتھ کھٔژ نہٕ زکوٰۃ۔ یُس أمِس کارخانَس منٛز ؤریَس مال رُکہِ، سُہ مال گژھِ آسُن أمۍ کَمہِ نیتہٕ اوٚنمُت؟ تجارتہٕ کہِ نیتہٕ۔ اگر نہٕ تجارتہٕ کہِ نیتہٕ، مثلاً اگر یِمو پننہِ گرٕ خٲطرٕ چھُ اوٚنمُت، پتہٕ رُکیو یہِ 2 ؤرین تہِ، اَتھ کھسہِ نہٕ زکوٰۃ۔ اگر یِمو کٲنٛسہِ دِنہٕ خٲطرٕ چھُ اوٚنمُت، اَتھ کھسہِ نہٕ زکوٰۃ۔ اگر یِمو یہِ تجارتہٕ خٲطرٕ چھُ اوٚنمُت، ہے، اَتھ چیرو موچہِ، اَتھ کرو ہُہ، اَتھ کرو تجارت۔ یُس مال تجارت کہِ نیتہٕ اننہٕ آو، ؤنِو زورٕ، یُس مال پتہٕ گُزریو اَتھ برابر ؤری، اَتھ چھُ ؤری بعد کھسان زکوٰۃ۔ دُکاندارس چھُ دُکانس حساب کرُن، مےٚ ما چھُ ییٚتہِ کینٛہہ سودا یتھ مےٚ ؤری چھُ ییٚتہِ گوٚمُت، تہِ سودا چھُ الگ کڑُن، تتھ چھُ وٕچھُن تہِ کوٗتاہ سمہِ، تتھ چھُ دیُن زکوٰۃ، تتھ چھُ دیُن زکوٰۃ۔ یِتھے پٲٹھۍ چھُ اگر کٲنٛسہِ گاڑِ 5، 10 سوٗزتن سارنٕے پروردگار، پننہِ خٲطرٕ چھنہٕ أنمٕژ، أمِس چھنہٕ اتھ زکوٰۃ دِنۍ کِہیٖنۍ۔ اگر أمۍ اَکٕے گٲڑۍ أنۍ نا کٕننہٕ خٲطرٕ، بہٕ کٕنن تہٕ یتھ زینہٕ بہٕ کینٛہہ وغیرہ، یا چھُنہٕ حظ یہِ پرٛانہِ گاڑِ انان پتہٕ کران تِمن حظ تھوڑا بہت کران پتہٕ ٹھیٖک ویٖک۔ اگر أمِس کانٛہہ گٲڑۍ أنمٕژ چھِ، أمۍ کٕنہِ ؤریَس 100 گاڑِ، أمِس کھٔژ نہٕ کٕہٕنۍ زکوٰۃ۔ أمۍ أنۍ کانٛہہ گٲڑۍ، یہِ رُکے أمِس برابر ؤریَس، مگر نیت چھَس، یہِ چھِ مےٚ کٕنٕنۍ، أمِس کھسہِ اَتھ زکوٰۃ۔ أمِس کھسہِ اَتھ۔ زٔمیٖن چھِنہٕ حظ ہٮ۪وان، ییٚتہِ چھا کانٛہہ زٔمیٖن ہٮ۪وان کٕنان؟ ژٕ، خۄدا کٔرتھَنے دستگیٖری، اگر ژٕ ؤریَس 100 کنال تہِ ہٮ۪کھ، اَکہِ اَنٛدٕ آے، بیٚیہِ اَنٛدٕ درٛاے، تَتھ کھسہِ نہٕ زکوٰۃ۔ اگر زٔمیٖن ژےٚ ؤریَس رُکیوے، وُنہِ بَنیوے نہٕ خریٖدار، ؤری بعد چھی 2.5% اَمہِ زٔمیٖن منٛز یا تہٕ زٔمیٖن ژَٹُن یا تہٕ اَمیُک قۭمَتھ دیُن، یہِ اَمہِ ساتہٕ ریٹ گژھِ تہِ چھےٚ دِنۍ۔ اَتھ چھِ وَنان مالِ تجارت۔ بیٛاکھ گوٚو پَتہٕ نقد کرنسی، ژھوٚٹِس منٛز بوٗزِو، ییٚمِس نِش نقد پونٛسہٕ آسہِ، وَن سا زورٕ سٲری، تٔمِس سوزِ بہٕ پروردگار، ییٚمِس نِش نقد پونٛسہٕ آسہِ، یَتھ پونٛسَس تٔمِس ؤری آسہِ گوٚمُت، کیٛاہ آسٮ۪س گوٚمُت؟ ؤری برونٛٹھ کھسہِ نہٕ پونٛسہٕ، کَرور ٲسۍتَن کٲنٛسہِ، کَرور رۄپیہِ ٲسۍتَن کٲنٛسہِ، ؤری گوٚو نہٕ کینٛہہ، أمِس کھسہِ نہٕ زکوٰۃ۔ ؤری گوٚو، ؤری، وۄنۍ چھُ أمِس وٕچھُن کوٗتاہ پونٛسہٕ چھُس، کوٗتاہ پونٛسہٕ وٕچھو، یہِ اَمہِ ساتہٕ رۄپَس باو آسہِ، تٔتھۍ پٮ۪ٹھ چھُ أمِس رۄپَس، سۄنَس نہٕ کینٛہہ۔ یہِ اَمہِ ساتہٕ رۄپُک مقدار آسہِ، تٔتھۍ پٮ۪ٹھ چھُ وۄنۍ رۄپیہِ دیُن، یَتھ حظ نقد رۄپیہِ دیُن، یہِ زکوٰۃ۔ وٕنکیٚنَس یُس وٕنکیٚن پرٛزنٹ چھُنہ سۄنَس باو، 52.5 تولَن، تَتھ چھُ کم و بیش سپدان 1,27,000۔ وٕنکیٚس یَتھ 2000، رۄپَس حظ، رۄپَس۔ رۄپس۔ کیٛاہ؟ 1 لچھ تہٕ، سۄنس نہٕ کینٛہہ، رۄپہٕ کِس مقدارس پٮ۪ٹھ گژھِ یتھ نقد رۄپیہِ زکوٰۃ مقرر۔ ییٚمِس نِش وۄنۍ 1,47,500، أسۍ ونو وۄنۍ 48,000، ٹھیٖک؟ 1 لچھ تہٕ تھٲیتو وۄنۍ 1.5 لچھ، اورٕ یورٕ کروس بیٚیہِ کینٛہہ۔ 1.5 لچھ رۄپیہِ ییٚمِس نِش نقد چھُ گرِ، ٹھیٖک؟ پتہٕ چھُ اتھ 1.5 لچھس گوٚمُت ؤری أمِس، أمِس چھُ زکوٰۃ دیُن، أمِس چھُ زکوٰۃ دیُن۔ اور یہِ زکوٰۃ چھُنہٕ ضروٗری أمِس ماہِ صیامس منٛزٕے، ییٚمہِ دۄہ أمِس ؤری اتھ گژھِ، یہِ کیٛازِ گوٚو نہٕ محرمس منٛز؟ أمِس چھُ امے ؤریہِ زکوٰۃ۔ وۄنۍ روٗدو تۄہہِ یاد، یہِ نقد ییٚمِس نِش آسہِ، بینک بیلنس، بینکس منٛز آسہِ، کارس منٛز، یہِ حظ، کارس منٛز کھسہِ مالِ تجارت کہِ لحاظہٕ، یہِ بینکس منٛز آسہِ، پانس نِش آسہِ، تجوری منٛز آسہِ، یا یِتھ پٲٹھۍ آسہِ، یتھ مالس پٮ۪ٹھ أمِس ملکیت چھِ، 1 لچھ تہٕ 70 یا 1.5 لچھ ییٚمِس نِش چھُ، أمِس کھسہِ اتھ وۄنۍ 2.5% زکوٰۃ، 2.5%۔ یِتھ پٲٹھۍ چھُ یہِ ویلیو بنان۔ اگر امہِ پتہٕ بیٚیہِ کٲنٛسہِ آسہِ کانٛہہ سوال اتھ متعلق، نمازِ پتہٕ ہیٚکہِ سُہ کٔرِتھ۔ اللہ تعالیٰ دِنو سمجھن توفیق۔